اللہ تعالیٰ ہس کُن چھُ حمد، ییٚمۍ اَسہِ یَتھ مجلس اندر بیٚہنُک توفیق دیُت۔ رسول صلی اللہ علیہ وسلم پٮ۪ٹھ ٲسِن درود و سلام۔ یُس زن اصوٗلن ہُنٛد سلسلہٕ، اَمِچ کڑی اَسہِ برونٛٹھ کنٮ۪تھ چھِ آز قیاس بعد، سُہ چھُ افعال الرسول۔ افعال چھُ فعلُک جمع۔ فعل چھِ ونان حرکتس، ایکشن، کٲم۔ افعال الرسول یعنی رسول صلی اللہ علیہ وسلم ہٕنٛز کامہِ، تِہُنٛد کرُن۔ مطلب چھُ، اتھ کیٛاہ چھِ شریعتس اندر حیثیت؟ یِہوٚے چھُ مضموٗن۔ یعنی ییٚمہِ ساتہٕ اَسہِ کانٛہہ حُکُم چھُ یِوان دیٖنِ اسلامس منٛز، مثلاً اللہ تعالیٰ چھُ فرماوان، یہِ چھُ واضح، رۄب سُنٛد فرماوُن چھُ لٲزِم۔ ییٚلہِ رسول صلی اللہ علیہ وسلم فرماوان، اتھ اندر ییٚمہِ ساتہٕ تِم کانٛہہ حُکُم اَسہِ دِوان چھِ، یہِ تہِ چھُ واضح۔ منع چھُ کُنہِ چیٖز نِش کران، یہِ تہِ چھُ واضح۔ مگر اَمہِ پتہٕ چھُ پتہٕ یِوان اَسہِ برونٛٹھ کُنَتھ کانٛہہ سۄ کٲم، یۄس زن تِمو کٔرمٕژ آسہِ۔ یۄس تِمو یہِ کٲم کٔرمٕژ آسہِ، اتھ کیٛاہ شرعی حیثیت چھِ؟ یہِ سوال کیٛازِ چھُ گۄڈٕ پٲدٕ گژھان تِہنٛدِس کرنہٕ کِس بارس منٛز؟ تتھ چھِ کینٛہہ وجوہات۔ تِمو وجوہاتو اندرٕ چھِ اکھ وجہ یہِ کہِ رسول صلی اللہ علیہ وسلمن ہٕنٛز یِم زن کامہِ چھےٚ، تِم چھِ دۄن حصن منٛز گژھان تقسیٖم۔ یا گۄڈٕ اگر أسۍ تِہنٛز شخصیت وٕچھو، تِہنٛز شخصیت چھِ اکھ گٔے تِہنٛز، یتھ أسۍ ونو، بشری زندگی یا شخصی زندگی۔ بیٛاکھ یُس زن تِہنٛزِ حیاتِ طیبہُک پہلو چھُ، تتھ ونو أسۍ نبوی زندگی یا تشریعی زندگی، یُس زن یتھ منٛز تِم بطورِ شارع کانٛہہ کٲم کران۔ یہِ تِم فرماوان چھِ کرنہٕ خٲطرٕ، سُہ چھُ نوٚن، سُہ چھُ شرع آسان۔ مگر یہِ کینٛژھا تِم کران چھِ، یہِ چھُ دۄن حصن منٛز تقسیٖم گژھان۔ کینٛہہ چیٖز چھِ تِم کران تِم، یِم زن شرع چھِ آسان، تہٕ ظٲہِر کتھ چھِ، ییٚلہِ تِم شرع ثٲبت گژھان، سُہ چھُ بطورِ شرع اَسہِ اپناوُن۔ کینٛہہ چیٖز چھِ تِم تِم کران، یِم نہٕ تِم بطورِ شارع چھِ کران، یا یِم نہٕ تِم شرع أنٛدرٕکۍ چھِ آسان تہٕ تِم چھِ کران۔ یہِ چھُ تھوڑا نازُک پہن مضموٗن۔ نازُک چھُنہٕ ییٚمہِ اعتبارٕ کہِ، مثلاً، ییٚمہِ اعتبارٕ چھُ کہِ اتھ خٲطرٕ چھُ وُسعت انسانس ضروٗرت، تٔمِس گژھِ سیٖرتُک تعارُف آسُن، بیٚیہِ گژھِ تٔمِس رسول صلی اللہ علیہ وسلم یِم زن افعال چھِ، یِم زن تِہنٛدۍ حرکات و سکنات چھِ، تَمیُک گژھِ تٔمِس آسُن، مطلب، معلوٗمات، یُتھ زن تٔمِس یہِ کتھ سمجھنس منٛز سہوٗلیت گژھِ۔ یہِ چھُ، مطلب، ییٚمہِ ساتہٕ رۄب فرمان چھُ، "لقد کان لکم فی رسول اللہ اسوۃ حسنہ"، تُہنٛدِ خٲطرٕ چھِ رسول اللہ صلی اللہ علیہ وسلمن اندر بہتریٖن نموٗنہٕ۔ تہٕ اکھ عام انسان چھُ سمجھان کہِ اتھ اندر چھُ یہِ کینٛژھا رسول صلی اللہ علیہ وسلمن کُن منسلک چھُ یا تِمن کُن منسوب چھُ، یا یہِ کینٛژھا تِہنٛدۍ حرکات آسن، تِم سٲری چھِ سانہِ خٲطرٕ لٲزِم۔ ییٚلہِ کہِ زن تہِ چھُنہٕ اصوٗلی طور ییٚمہِ ساتہٕ أسۍ تتھ وٕچھو۔ سُہ کِتھ پٲٹھۍ چھُنہٕ؟ اگر أسۍ فی الحال اکھ ویٚٹھ کتھ کرو، یُس سارنٕے سمجھ یی، کینٛہہ چیٖز چھِ شریعتس منٛز تِمن آسان خصوٗصیت۔ مثال کے طور پر، ژور کھۄتہٕ زائد نکاح اکہِ وِزن کرٕنۍ۔ تہٕ اگر اکھ انسان دپہِ کہِ نبی صلی اللہ علیہ وسلمو یہِ کینٛژھا کوٚر، سُہ چھُ سانہِ خٲطرٕ لٲزِم اپناوُن یا عملاوُن، تتھ اندر چھِ سانہِ خٲطرٕ حُجت، تیٚلہِ دپہِ سُہ جٲیز چھُ ژور کھۄتہٕ زیادٕ نکاح اکہِ وِزِ تھاوُن، ییٚلہِ یہِ کہِ زن صحیح چھُ۔ تِکیازِ یہِ چھُ رسول صلی اللہ علیہ وسلم خصوٗصیاتو اندرٕ۔ تہٕ اُمتین ہٕنٛز ییٚمہِ ساتہٕ أسۍ کتھ کرو، تِمن چھُنہٕ ژور کھۄتہٕ زائد نکاح اکہِ ساتہٕ أکِس مردس تھاوُن جٲیز کینٛہہ۔ یِتھ پٲٹھۍ ترِ انسانس فکرِ کہِ آ، رسول صلی اللہ علیہ وسلمن ہٕنٛدِس حیاتِ طیبس یا تِہنٛدِس یِم زن ییٚمہِ ساتہٕ أسۍ تِمن کُن منسوب معاملات وٕچھان چھِ، افعال وٕچھان چھِ، تتھ منٛز چھِ انسانس سمجھنٕچ ضروٗرت، تتھ چھےٚ سننٕچ ضروٗرت، تتھ چھےٚ حُجیت وٕچھنٕچ ضروٗرت کہِ یہِ یۄس زن یہِ کلام آو، یہِ کتھ درجس منٛز چھُ، امیُک درجہٕ کیٛاہ چھُ، مطلب، امِچ تاکیٖد چھا، یا اتھ منٛز چھا تھوڑا کمزوری، یا یہِ چھا کرُن یا نہ چھا کرُن، یِم چیٖز چھِ یِمن اصوٗلن منٛز واضح گژھان۔ وۄنۍ ییٚمہِ ساتہٕ یہِ کینٛژھا بہٕ ونان چھُس، اگر یِم اصوٗل پرنہٕ ورٲیی بہٕ زیادٕ کلام کرٕ، مُمکِن چھُ اتھ منٛز گژھن زیادٕ اشکالٕے۔ اس لیے چھُ بہتر اَسہِ اصوٗلن کُن یُن، یِم انشاءاللہ یہِ وٮ۪ژھناوان۔ گۄڈٕنیُک قاعدٕ چھُو تُہۍ وٕچھان، القاعدۃ الاولیٰ، گۄڈٕنیُک قاعدٕ، الخصوصیۃ لا تثبت الا بدلیل۔ خصوٗصیت چھنہٕ ثٲبت گژھان سوائے دلیل سۭتۍ۔ ییٚتنَسَن یُس زَن مسلہٕ یِم اَنان چھِ برونٛٹھ کُنَتھ، سُہ چھُ کہِ ییٚمہِ ساتہٕ رسول صلی اللہ علیہ وسلم ہُنٛد کانٛہہ تِہُنٛد فرماوُن، سُہ چھُ واضح، تَتھ بارَس منٛز چھُنہٕ ییٚتنَس، چوٗنٛکہِ یُس زَن یہِ مضموٗن چھُ اَصٕل، یہِ چھُ رسول صلی اللہ علیہ وسلم سٕنٛزن کامٮ۪ن مُتعلق، یہِ کینٛژھا تِمو کوٚرمُت آسہِ۔ زَن رسول صلی اللہ علیہ وسلمو کوٚر یِتھ پٲٹھۍ، تِم ؤتھۍ یِتھ پٲٹھۍ، تِم بیٖٹھۍ یِتھ پٲٹھۍ، تِہٕنٛز ایٚکشَنٕز یِم چھِ، تَتھ مُتعلق چھُ یہِ اکثر یا عموٗمی پٲٹھۍ یہِ مضموٗن۔ کُنہِ جایہِ گژھِ یَتھ منٛز قول تہِ ٹچ، مگر اکثر چھُ فعلن مُتعلق۔ ییٚلہِ کٲنٛسہِ شخصس چھِ رسول صلی اللہ علیہ وسلم سٕنٛدِس کُنہِ فعلس مُتعلق وَنان، تِمو کوٚر یِتھ پٲٹھۍ، سُہ چھُ تورٕ جواب اکھ دِوان کہِ ہے، یہِ حظ چھُنہٕ ضروٗری۔ دَپوس کیٛازِ؟ دَپہِ، یہِ حظ اوس رسول صلی اللہ علیہ وسلمن سۭتۍ خاص۔ أتھۍ تِمن سۭتۍ خاص آسنس چھِ وَنان خصوٗصیت۔ یہِ خصوٗصیت چھا شریعتس منٛز کِنہٕ نہ؟ آ، یہِ چھےٚ۔ یعنی کینٛہہ کامہِ چھےٚ تِم، یِم رسول صلی اللہ علیہ وسلمن سۭتۍ خاص چھےٚ، تِم چھَنہٕ اُمتس خٲطرٕ لٲزم کینٛہہ، یا بعض جایَن وَنو أسۍ تِمن کہِ تِم چھَنہٕ اُمتس خٲطرٕ جٲیز کینٛہہ۔ تَمِچ مثال دِژ مےٚ اوٚتامٕے اکھ، سۄ کۄس گٔے؟ نکاحٕچ مثال، تعددِ ازواجٕچ مثال، یُس زَن اَکہِ ساتہٕ ژور کھۄتہٕ زائد نکاح أکِس اُمتیَس جٲیز چھُنہٕ، مردس جٲیز چھُنہٕ تھاوٕنۍ، ییٚلہِ کہِ زَن رسول صلی اللہ علیہ وسلمن ژور کھۄتہٕ زائد نکاح تہِ اَکہِ وِزِ ٲسۍ۔ مگر یُس یہِ خصوٗصیت چھِ، اَتھ خصوٗصیتس چھُ سپدان استحصال۔ سُہ مطلب گوٚو، واریاہ لوٗکھ چھِ، تِم چھِ وَنان، یۄس تہِ کانٛہہ کَتھا تِمن یورٕ وَنو، تَتھ چھِ وَنان، یہِ چھِ نبی صلی اللہ علیہ وسلمن ہٕنٛز خصوٗصیت، یا یہِ چھِ تِمن سۭتۍ خاص۔ عام، یُس زَن اَکھ بیٛاکھ اَکھ اندازہ چھُ لوٗکو دیُتمُت، تُہۍ وٕچھِو، ییٚمہِ ساتہٕ تِمن کانٛہہ کَتھ وَنو، تِم چھِ، مطلب، صحابہ رضی اللہ عنہم مُتعلق زَن، تِم وَنان، ہے، تِم ٲسۍ تِمے، تور کُس واتہِ، تور کُس کَرِ مان؟ حالانکہِ یہِ چھُ اَکھ، باسان چھُ یہِ پازِٹِو وَنان، کہِ یہِ چھُ تِمن تعریٖف کران، مگر اَمہِ ذٔریعہٕ چھِ بعضے أسۍ پَنُن پان تِہنٛدِ طریٖقہٕ نِش زَن الگ ٹھہراوان، یا زَن تہِ چھِنہٕ أسۍ مُکلف تَمِکۍ، ذِمہٕ دار تَمِکۍ۔ یِتھَے پٲٹھۍ چھُ رسول صلی اللہ علیہ وسلم ہٕنٛدٮ۪ن افعالن ہٕنٛدِس بارس منٛز تَتِنَس تہِ چھُ یِوان دعویٰ کرنہٕ بعضے کہِ یہِ ہسا چھُ تِہنٛدِ خٲطرٕ خاص۔ گۄڈٕنِچ کَتھ چھِ یہِ کہِ خاص چھا تِمن سۭتۍ آسان کِنہٕ نہ؟ اَسہِ دوٚپ، آ، تہِ چھُ۔ کینٛہہ چیٖز چھِ تِم شریعتس منٛز یِم تِہنٛدِ خٲطرٕ خاص چھِ۔ یہِ چھِ أسۍ بحیثیتِ شرح بیٚیہِ کَتھ کران۔ تہٕ اَمہِ پَتہٕ روٗد مسلہٕ یہِ خصوٗصیت، یہِ چلیا دعویٰ سۭتۍ یا یہِ چلیا، مطلب، گُمانہٕ سۭتۍ؟ تہِ گُمانو تہٕ دعویٰ سۭتۍ چلہِ نہٕ یہِ کینٛہہ، اَتھ گژھِ دٔلیٖل آسٕنۍ۔ اَتھ گژھِ دٔلیٖل آسٕنۍ۔ یی چھُ قاعدہ، الخصوصیت لا تثبت الا بدلیل۔ علامہ ابن القیم رحمہ اللہ فرمان چھِ زاد المعادس منٛز، الاصل مشارکۃ امته له فی الاحکام الا ما خصه الدلیل۔ فرمان اصل، اصل یعنی بنیٲدی قاعدٕ تہٕ قانوٗن چھُ کہِ رسول صلی اللہ علیہ وسلمس اُمت چھےٚ شرکت کران تِمن سۭتۍ احکامن منٛز، سوائے نہٕ تتھ یس یا یتھ حُکمس دلیٖل آسہِ نبی صلی اللہ علیہ وسلمن سۭتۍ خاص کران۔ فرمان اصل چھُ، یعنی بنیٲدی اکھ قاعدٕ تہٕ قانوٗن چھُ کہِ یُس تہِ کانٛہہ شرعی حُکما آسہِ، سُہ آسہِ رسول صلی اللہ علیہ وسلمن ہٕنٛدِ خٲطرٕ تہِ، تہٕ اُمت تہِ آسہِ تِمنٕے سۭتۍ تَتھ منٛز شٲمِل، یعنی تِمن تہِ آسہِ سُہ لٲزم۔ تہٕ الا یہِ کہِ اگر کانٛہہ دلیٖل آیہِ، تیٚلہِ آسہِ تَمہِ دلیٖل، یۄس زَن خاص آسہِ تَتھ کران نبی صلی اللہ علیہ وسلمن سۭتۍ، تہٕ تَتہِ نَسَن چھُ سُہ دلیٖل قابلِ قبوٗل تہٕ سۄ خصوٗصیت چھِ ثابت گژھان۔ علامہ ابن حزم رحمۃ اللہ تہِ فرمان، لا يحل لأحد أن يقول في شيء فعله النبي صلى الله عليه وسلم إنه خصوص له إلا بنص۔ علامہ ابن حزم رحمۃ اللہ علیہ فرماوان، کٲنٛسہِ اِنسانَس چھُنہٕ یہِ جٲیز حلال کہِ سُہ وَنہِ کُنہِ تہِ چیٖزَس کِس بارَس منٛز یُس نبی صلی اللہ علیہ وسلمو کوٚرمُت آسہِ، سُہ دَپہِ، یہِ چھِ شرعٕچ کَتھ، شریعت کٮ۪ن احکامَن ہٕنٛز۔ دُنیٲوی یا عادتٕکۍ یا عُرفہٕ کٮ۪ن معاملَن ہُنٛد کیٛاہ چھُ، سُہ یی برونٛٹھ کُن۔ فی الحال چھِ أسۍ شرعٕچ کَتھ کَران۔ تہٕ فرماوان کہِ کٲنٛسہِ اِنسانَس چھُنہٕ یہِ جٲیز کہِ سُہ وَنہِ کُنہِ تہِ کامہِ مُتعلِق یۄس نبی صلی اللہ علیہ وسلمو کٔرمٕژ آسہِ، یہِ چھِ تِمَن خٲطرٕ خاص، الا بنص، سوائے گژھِ تَتھ کانٛہہ نص، یعنی شرعی ثبوٗت آسُن۔ زَن قرآنِ کریٖمُک آسہِ کانٛہہ لفظہ یُس تَتھ رسول صلی اللہ علیہ وسلم سۭتۍ آسہِ خاص کران، یا حدیث مبارک آسہِ یَتھ منٛز یہِ فِکرِ آسہِ تران کہِ یہِ چھُ نبی صلی اللہ علیہ وسلمن خٲطرٕ۔ تہٕ اَتھ پٮ۪ٹھ چھِ پَتہٕ علماء یہِ بحث کران کہِ سۄ دلیٖل کِژھ گژھِ آسٕنۍ، سۄ گژھِ صریح آسٕنۍ کِنہٕ استنباط تہِ ہیٚکہِ کرنہٕ یِتھ۔ تَتھ منٛز چھِ تِم دَپان، آ، استنباط تہِ چھُ جٲیز۔ صریح گوٚو واضح لفظس سۭتۍ ییٚتٮ۪تھ آسہِ یہِ فِکرِ تران، یہِ چھُ نبی صلی اللہ علیہ وسلمس سۭتۍ خاص۔ مگر کُنہِ ساتہٕ چھُ سُہ مبہم الفاظن منٛز، ییٚمہِ سۭتۍ ننان چھُ یہِ کہِ نہ، یہِ کٲم چھےٚ نبی صلی اللہ علیہ وسلمس سۭتۍ خاص۔ خلاصہ کلام چھُ گۄڈٕنِکِس قاعدٕ کِس بارس منٛز یِہوٚے کہِ آ، کینٛہہ کامہِ چھےٚ رسول صلی اللہ علیہ وسلمس سۭتۍ خاص آسان، مگر خصوٗصیت چھِ ثابت گژھان کَمہِ سۭتۍ؟ دلیٖلہِ سۭتۍ، نہ کہِ ژھرِ دعویٰ سۭتۍ۔ القاعدة الثانية: لا يشرع المداومة على ما لم يداوم عليه النبي صلى الله عليه وسلم من العبادات۔ نبی صلی اللہ علیہ وسلم یِم عبادات کرِ، عبادت کِس بارس منٛز تِہُنٛد کرُن سانہِ خٲطرٕ حجت آسُن چھُنہٕ وٮ۪ژھناونُک محتاج۔ تِہنٛدۍ عادات، عرف تہٕ فطری ضروٗرتٕکۍ چیٖز، یہِ ترٛاوو فی الحال یک طرف، اتھ منٛز گٔیی نہٕ وۄنۍ أسۍ دٲخل۔ وۄنۍ چھِ أسۍ عبادت کِس بارس منٛز کران کتھ۔ دوٚیِم قاعدٕ تہِ چھُ عبادت کِس بارس منٛز۔ عبادت کِس بارس منٛز یہِ نبی صلی اللہ علیہ وسلم فرمو، تمِچ حجت آسُن چھُ نوٚن۔ یہِ کینٛژھا تِمو کوٚر، تمیُک حجت تہِ چھُ آسُن نوٚن۔ سوائے چھُ تتہِ تی بچان، یا دلیٖل تِمن سۭتۍ آسہِ کران خاص۔ وۄنۍ یہِ کینٛژھا تِمو کوٚر، سُہ کرُن ییٚمہِ ساتہٕ أسۍ رٹو، سُہ کمہِ طریٖقہٕ رٹو أسۍ؟ اگر تِمو کانٛہہ کٲم، مثال کے طور پر، اکہِ وِزِ کٔر، کیٛاہ أسۍ ونوٕ یہِ چھِ اسہِ ہمیشہِ کرٕنۍ، ییٚلہِ کہِ زن تِمو سۄ ترٛٲومٕژ آسہِ؟ تہٕ یِتھَے پٲٹھۍ اگر تِمو کانٛہہ کٲم ہٮ۪تھٕے کٔر، کیٛاہ أسۍ وَنوٕ اَکہِ لَٹہِ کَرنہٕ سۭتۍ أسۍ ترٛاوو تہٕ أسۍ چھِ سُنتَس پٮ۪ٹھ تَتھ بارَس منٛز؟ یہِ چھُ مسلہٕ اَکھ ییٚتہِ نَس کھڑا گژھان۔ ییٚمہِ ساتہٕ یِم اَتھ پٮ۪ٹھ کَران کَتھ، یِم فرمان، لا یشرع المداومة، لا یشرع، مشروع چھُنہٕ، یعنی شرعی طور چھُنہٕ صحیح۔ المداومة یعنی کنٹینیوٹی، ہمیشگی، تسلسل، جاری روزُن، برقرار روزُن۔ على ما لم يداوم عليه النبي صلى الله عليه وسلم من العبادات۔ عبادتو منٛز تتھ پٮ۪ٹھ یتھ پٮ۪ٹھ نہٕ ڈاڈ کوٚر یا ہمیشگی کٔر رسول صلی اللہ علیہ وسلم۔ گوٚو اتنس چھِ یِم اسہِ بوٚڑ اکھ قاعدٕ دِوان ییٚمہِ آیہِ، یۄس کانٛہہ کٲم تِمو ہمیشہِ کٔر، سۄ گژھِ أسۍ تہِ کرٕنۍ ہمیشہِ۔ یۄس نہٕ تِمو ہمیشہِ کٔر، أسۍ تہِ گژھِ نہٕ سۄ ہمیشہِ کرٕنۍ۔ اگر اسہِ سۄ ہمیشہِ کٔر، أسۍ چھِ غٲر شرعی کٲم کران۔ سُہ کیٛاہ مطلب گوٚو غٲر شرعی؟ تِکیٛازِ اسہِ کوٚر صفتس منٛز مخالفت۔ کامہِ منٛز کٔر نہٕ اسہِ مخالفت، تِمو کٔر، اسہِ تہِ کٔر، مگر چوٗنٛکہِ صفت اوس تِہُنٛد، مطلب، ناگاہ کرُن، یتھ أسۍ ونو، یا اکھ بار کرُن، یا اسہِ تھوٚو ہمیشہِ جٲری۔ کُنہِ چیٖزس منٛز ونو الٹہٕ تہِ، کانٛہہ چیٖز اوس تِہُنٛد جٲری تھاوُن طریٖقہٕ، سُنت، مگر اسہِ ژوٚٹ، اسہِ کوٚر تتھ منٛز انقطاع۔ گوٚو انقطاع تہٕ تسلسل، یِم چھِ زٕ لفظ۔ انقطاع گوٚو کٹ کرُن، ژٹُن، تسلسل گوٚو جٲری تھاوُن۔ گوٚو ییٚتنس توٚر اسہِ فکرِ، ییٚتنس تِہُنٛد تسلسل ثٲبت آسہِ، أسۍ تہِ گٔژھۍ کرٕنۍ تتنس کیٛاہ؟ تسلسل اختیار۔ ییٚتنس تِہُنٛد انقطاع ثٲبت آسہِ، تتنس گٔژھۍ أسۍ تہِ کرٕنۍ انقطاع۔ انقطاع گٔژھۍ نہٕ تسلسلس منٛز تہٕ تسلسل گٔژھۍ نہٕ انقطاعس منٛز تبدیل کرٕنۍ۔ امِچ مثال یۄس دِنہٕ آمٕژ چھےٚ، سُہ چھُ نبی صلی اللہ علیہ وسلمن ہُنٛد نفل نماز جماعت پرٕنۍ۔ کیٛاہ نبی صلی اللہ علیہ وسلمو پٔرا نفل نماز جماعت مسلسل تہٕ ہمیشہِ؟ عادت اوسا تِہُنٛد نفل پرُن جماعت؟ نفل سۭتۍ چھُ مراد غٲر فرض۔ تتھ منٛز چھُ مراد گۄڈٕنیتھٕے 12 رکٲژ صُبحنس پٮ۪ٹھ شام تام، یِم نمازن فرضن سۭتۍ یِم چھِ، تِم چھِ حض نفلس منٛز۔ یِتھَے پٲٹھۍ چھُ تتھ منٛز پتہٕ، مطلب، نفل ییٚلہِ بہٕ ونان چھُس، ییٚتنس بعضی چھُ گژھان اشکال کٲنٛسہِ، خاص کر بوزن وٲلِس، نفل، یہِ چھِ اکھ تقسیٖم اکھ پتہٕ بنان، فرض علاوٕ یُس، سُہ چھُ نفل۔ پتہٕ چھِ تتھ منٛز ذیلی تقسیٖم، سُنت، سُنت مؤکدہ وغیرہ، تطوع وغیرہ وغیرہ۔ تہٕ اس لیے، ییٚمہِ ساتہٕ أسۍ وٕچھو نبی صلی اللہ علیہ وسلم ہٕنٛز سُنت کِس بارس، اکھ گٔے یِم رواتب، 12 رکٲژ یِم سُنت تِم پران۔ اَمہِ پتہٕ وٕچھو مزید نوافل، مثلاً رٲژ ہٕنٛدۍ تہجد، یَتھ أسۍ دۄہٕچ نماز، صلاۃ الاوابین یا صلاۃ الضحیٰ وغیرہ، یا اَمہِ علاوٕ غٲر مقید یا معین نماز، یعنی عمومی نفل یَتھ أسۍ وَنو۔ یِتھَے پٲٹھۍ وٕچھو پتہٕ ذوات الاسباب نفل۔ ٹھیٖک چھُ، تَتھ منٛز چھُ تھوڑا پَتہٕ اختلاف بعضے، یہِ چھا فرض کِس زُمرَس منٛز کِنہٕ نہ، مثلاً، تحیت المسجد، یا یِتھَے پٲٹھۍ چھُ تحیت الوضو، بہرحال تَمہِ کِس منٛز چھُنہٕ کانٛہہ یُتھ اختلافا کہِ یہِ کیٛاہ چھُ فرض، تَتھ منٛز چھُنہٕ کانٛہہ تہِ وَنان، یہِ چھُ اکثر نفلَسٕے پٮ۪ٹھ۔ تہٕ گوٚو، یِم چھِ واریاہ نوافل۔ کیٛاہ یِمَن نوافلَن ہٕنٛدِس جماعتَس پٮ۪ٹھ کٔرا ڈاڈ رسول صلی اللہ علیہ وسلمو؟ گۄڈٕ وٕچھو تِمو پٔرا یہِ جماعت تہِ زانٛہہ۔ اگر وٕچھو جماعت پٔرا تِمو زانٛہہ، دَپو آ۔ اگر أسۍ وٕچھو تہجدٕچ نٮ۪ماز یا رٲژ ہٕنٛز نٮ۪ماز، سُہ چھُ تۄہہِ پتہ رمضانس منٛز یِتھ پٲٹھۍ تِمو نٮ۪ماز پٔر۔ تہٕ سۄ پٔر تتنس تِمو جماعت۔ ییٚتنس گژھِ فوراً وۄنۍ تۄہہِ یِہوٚے اشکال، شُکُر چھُ آز درٛاے وتھ۔ کتھ؟ رمضانَس منٛز نسا پوٚر نہٕ تِمو یُس زَن یہِ تراویح چھِ، چوٗنٛکہِ سۄ چھِ نٮ۪ماز نفل، وۄنۍ ییٚلہِ نہٕ تِمو سۄ ہٮ۪تھٕے پٔر، تیٚلہِ تو ووٚن ظہوٗر صٲبَن کہِ سۄ چھَنہٕ ہٮ۪تھٕے پَرٕنۍ صحیح کینٛہہ۔ علم چھُنہٕ یوٚتھۍ منٛز قاعدَس منٛز جمع، سُہ یی برونٛٹھ کُن بیٚکِس قاعدَس منٛز، ییٚتنَس تَتٮ۪تھ وضاحت گژھِ۔ فی الحال یُس یہِ حدیث شریف یہِ قاعدٕ وٮ۪ژھناوِ، سُہ چھُ انس بن مالک رضی اللہ تعالیٰ عنہ ہٕنٛز روایت، یَتھ منٛز تِم بیان کران کہِ تِہٕنٛز جدہ، نانۍ، ملیکہ رضی اللہ تعالیٰ عنہا، تٔمۍ دیُت رسول اکرم صلی اللہ علیہ وسلم اَکہِ وِزِ دعوت، تہٕ اَمہِ پتہٕ فرماو، ییٚلہِ تِمو تناول کوٚر، اَمہِ پتہٕ فرمووُکھ، "ؤتھِو، بہٕ پرناوو تُہۍ۔" اَمہِ پتہٕ ؤتھۍ تِم نٮ۪ماز پرنہٕ خٲطرٕ، تہٕ بہٕ اوسُس تِمن پتہٕ کنٮ۪تھ، بیٚیہِ اوس مےٚ سۭتۍ اکھ یتیٖم، بیٛاکھ اکھ بچہٕ۔ کران بیان انس بن مالک رضی اللہ تعالیٰ عنہ۔ فرمان، مےٚ پتہٕ کنٮ۪تھ ٲس میٲنۍ نانۍ۔ یِتھ پٲٹھۍ کٔر یہِ رسول صلی اللہ علیہ وسلمو نفلٕچ یہِ جماعت اتھ گرس منٛز۔ وۄنۍ امہِ سۭتۍ توٚر فکرِ کہِ نفل جماعت ہیٚکہِ پرنہٕ یِتھ، اگر بعضے اکھ انسان پرِ۔ تتھ کیٛاہ ہٮ۪کن اسباب ٲسِتھ؟ مثلاً، اکھ سبب ہیٚکہِ تتھ منٛز ٲسِتھ تعلیٖم، بیٛاکھ سبب ہیٚکہِ تتھ منٛز ٲسِتھ نشاط۔ نشاطُک مطلب چھُ چاق و چوبند۔ مثلاً، یہِ وَنہِ بعضے گرس منٛز، "ہے، پٔرِو نٮ۪ماز راتھ کیُتھ"، مثلاً تہجد، یا عموٗمی نفل وَنو۔ تہٕ اَتہِ وَنہِ کانٛہہ گرُک فرد، بٲژٕے آسٮ۪س، دَپہِ، "ہے، مےٚ چھےٚ نِندٕر ہُہ یہِ"، دَپوس، "وَتھ جماعت پَرو"، مثلاً۔ تہٕ تَتھ جماعتَس منٛز ہیٚکہِ یہِ چاق و چوبند یا پھُرتیلہٕ بَناونہٕ خٲطرٕ، سُستی ژَلراونہٕ خٲطرٕ۔ یِتھَے پٲٹھۍ بعضے جوٲزیت خٲطرٕ۔ تہٕ تعلیٖم چھُ ساروی کھۄتہٕ اہم مسلہٕ اَتھ منٛز۔ مثلاً، کانٛہہ اِنسان دَپہِ، "بہٕ ہیٚچھناوٕ ہا پنٛنِسٕے عیالَس نٮ۪ماز"، یا تِمَن افرادَن ہیٚچھناوٕ ہا، یِمَن نہٕ نٮ۪ماز چھےٚ پَے۔ بعضے چھِو تُہۍ وٕچھان، سکوٗلَن منٛز تہِ چھِ نٮ۪ماز پَرناونہٕ یِوان۔ تہٕ تِم چھِ تَتھ سُہ سَمجھان کہِ یہِ چھَنہٕ نٮ۪ماز کینٛہہ، مگر یہِ چھِ أسۍ یِمَن نٮ۪ماز ہاوان۔ تہٕ اگر تِم نٮ۪مازِ ہٕنٛز، ییٚتنَس تِمَن کَتھٕ کَرنٕچ چھِ منٛز ضروٗرت یا کانٛہہ چیٖز، چلو، تَتِنَس چھَنہٕ سۄ مُستقل نٮ۪ماز کینٛہہ۔ مگر اگر تِم نٮ۪ماز زٕ رکٲژ پَرَن، نٮ۪مازِ ہٕنٛز نیت تھٲوِتھ تہِ، نفل آسہِ سُہ، تہٕ اَمہِ پَتہٕ کَرَن تَمِچ جماعت تِم، یُس زَن بَچَن سُہ عادت تِم دِوان چھِ، یہِ چھُ رُت، یہِ چھُ جٲیِز اِنشاءاللہ۔ مگر کانٛہہ اِنسان زَن بَنایہِ اَمہِ حدیٖث سۭتۍ عادت، کہِ دَپہِ نفل نٮ۪ماز ہٕنٛز کَرو جماعت، تٔمِس دَپو، یہِ چھُنہٕ مشروع کینٛہہ، تِکیٛازِ اَتھ پٮ۪ٹھ کٔر نہٕ ڈاڈ رسول صلی اللہ علیہ وسلم۔ القاعدة الثالثة، ترٛیٚیِم قاعدہ، اقرار النبی صلی اللہ علیہ وسلم حجة۔ اقرار النبی صلی اللہ علیہ وسلم حجة۔ نبی صلی اللہ علیہ وسلم اقرار چھُ حجت۔ حجت کیٛاہ گوٚو؟ کیٛاہ حظ گوٚو حجت؟ حجت کیٛاہ گوٚو؟ کیٛاہ حظ؟ کیٛاہ وَنان؟ لازم؟ ٹھیٖک۔ یعنی یُس چیٖز لازم آسہِ، یَتھ نہٕ کانٛہہ جوابٕے آسہِ یورٕ نیرِ، یہِ چھُ اَسہِ مانُن ضروٗری۔ اَمہِ پَتہٕ چھُ اقرار النبی، نبی صلی اللہ علیہ وسلم اقرار۔ اقرار کیٛاہ حظ گوٚو؟ آنکار کَرُن۔ کیٛاہ حظ؟ خاموشی۔ شریعتس منٛز چھِ اقرار وَنان یا تقریر، یِم چھِ دۄشوَے لفظ، اقرار یا تقریر، ژھۄپہِ سۭتۍ، یہِ حظ یہِ ایپروول دیُن، منظوٗری دِنۍ، اَتھ چھِ وَنان اقرار۔ عام پٲٹھۍ چھِ أسۍ وَنان اقرار، مثلاً کٲنٛسہِ وَنو کانٛہہ کَتھ، دَپہِ آ، یا دَپہِ نہ، سُہ گوٚو پَتہٕ اِنکار۔ أسۍ چھِ اِنکارُک ضد سَمجھان اقرار، مگر نبی صلی اللہ علیہ وسلمن ہُنٛد خاموشی چھِ اقرار، تہٕ یہِ تِہُنٛد اقرار چھُ حجت۔ وجہ کیٛاہ چھُ تَتھ منٛز؟ سُہ چھُ تۄہہِ معلوٗم کہِ لا یجوز تأخیر البیان عن وقت الحاجة، یُس زَن پَتہٕ اَکھ قاعدٕ تہِ بَنیو کہِ ییٚمہِ ساتہٕ بیانٕچ ضروٗرت آسہِ، وضاحتٕچ ضروٗرت آسہِ، تَمہِ ساتہٕ چھُنہٕ جٲیِز اِنسان روزِ خاموش۔ وۄنۍ ییٚلہِ اَکھ عام اِنسان روزِ نہٕ خاموش، پیغمبر کَتہِ روزِ خاموش؟ اس لیے ییٚمہِ اعتبار سمجھو أسۍ کہِ پیغمبر سٕنٛدِ خٲطرٕ چھُ یہِ آسان، بہٕ چھُس عموٗمی پیغمبر کَتھ کران، علیہم الصلوۃ والسلام، تِہِنٛدِ خٲطرٕ چھُ آسان یہِ نامُمکِن شرعی طور کہِ تِم کرن غلطس پٮ۪ٹھ ژھۄپہٕ، تِمن برونٛٹھ کنہِ یہِ غلط گژھِ تہٕ اَمہِ پتہٕ بیٚہن تِم تَتھ، تِم رُکاوَن۔ تہٕ اس لیے نبی صلی اللہ علیہ وسلمن، تۄہہِ آسہِ معلوٗم یُس زن حدیث مبارک، ییٚمہِ ساتہٕ أسۍ تَمِچ تعریٖف چھِ وَنان کہِ حدیث کیٛاہ گوٚو؟ کیٛاہ حظ گوٚو حدیث؟ تُہۍ ؤنِو۔ حدیث کَتھ وَنان؟ یہِ کیٛاہ نبی صلی اللہ علیہ وسلمو فرمومُت آسہِ۔ کٔژ حظ قٕسم چھِ حدیثس مضموٗن کہِ اعتبار نہ؟ فرمو یہِ کینٛژھا تِمو، یہِ کینٛژھا تِمو کوٚر، یَتھ پٮ۪ٹھ تِمو خاموشی کٔرِتھ اجازت دیُت، سُہ گوٚو اجازت خاموشی یعنی۔ بیٚیہِ یُس تِہُنٛد صفت آسہِ، چاہے جسمٲنی یا اخلٲقی۔ یِم چھِ پانٛژھ چیٖز حدیث کِس مضموٗنس منٛز یِوان۔ یِمن منٛز چھُ یُس زن اقرار آو یا تقریر، گوٚو سُہ چھُ حدیثُک حصہٕ۔ دوٚیمٮ۪ن لفظن وَنو پتہٕ سُنتُک حصہٕ۔ اَتھ منٛز چھُ تۄہہِ پتہٕ معلوٗم، حدیث مبارک یُس زن ضب، نبی صلی اللہ علیہ وسلم ہٕنٛدِس موجودگی اندر تناول کرنہٕ آو، ضب یُس زن جانور چھُ، تہٕ یَس عربیَس منٛز وَنان چھِ ضب، اردوٗوَس منٛز وَنان چھِ گوہ، گاف، واو تہٕ ہے۔ تہٕ کٲشرِس منٛز چھِ وَنان تَتھ کیٛاہ؟ تٔمِس جانوَرَس سوٗس مار، سوٗس مار۔ یہِ جانوَر ضب یُس چھُ، یہِ چھُ شیپ، اگر أسۍ أمۍ سٕنٛز شکل، أمۍ سٕنٛز تھوڑا کرٛوکوڈایل چھِنہ، یا یہِ بیٛاکھ سُہ چھِپکلی ییٚمِس أسۍ وَنان چھِ، تٔمۍ سٕنٛدِ نِش بٔڑ پَہَم، مگر تٔمۍ سُنٛد چھُ واریاہ وزن آسان، 4-5 فُٹ زیوٗٹھ، وزن تہِ جان۔ یہِ جانوَر چھُ بَڑٕ، اگر أسۍ ییٚتنَس اَسہِ منٛز کانٛہہ تہِ تٔمِس وٕچھِ، سٲری ژَلو۔ تہٕ یہِ چھِ تٔمۍ سٕنٛز، مگر چوٗنٛکہِ ریگِستانَن اندر چھِ آسان، تُہۍ ہیٚکِو وٕچھِتھ تٔمۍ سٕنٛز شکل تہِ یِم اَتھ پٮ۪ٹھ، نیٹَس پٮ۪ٹھ موجوٗد۔ تہٕ اس لیے، مگر نبی صلی اللہ علیہ وسلم ہٕنٛدِس علاقَس منٛز اوس نہٕ چوٗنٛکہِ، اس لیے کوٚر نہٕ تِمو تناوُل۔ مگر تِہنٛز موجودگی منٛز آو تناوُل کرنہٕ، تِم روٗدۍ خاموش۔ یِتھ پٲٹھۍ چھُ تران فِکرِ کہِ صحابہ رضی اللہ عنہمو کوٚڑ اَمہِ سۭتۍ جواز أمِس سُنٛد ماز کھٮ۪نَس، یَتھ بُنیادَس پٮ۪ٹھ کہِ نبی صلی اللہ علیہ وسلمو کوٚر نہٕ اَتھ نِش اِنکار۔ یِتھ پٲٹھۍ تران فِکرِ کہِ اقرار النبی، نبی صلی اللہ علیہ وسلم اقرار، یعنی تِہُنٛد برقرار تھاوُن خاموشی سۭتۍ، سُہ تہِ چھُ بنان حجت۔ القاعدة الرابعة، ما وقع في زمن النبي صلى الله عليه وسلم يعتبر حجة وإن لم يكن اطلع النبي صلى الله عليه وسلم عليه۔ یہِ کینٛژھا نبی صلی اللہ علیہ وسلمن ہٕنٛدِس زمانس منٛز گوٚمُت آسہِ، سُہ یی ماننہٕ حجت، اگرچہِ نبی صلی اللہ علیہ وسلمن تتھ پٮ۪ٹھ اطلاع آسہِ تِن۔ یعنی اَسہِ آسہِ نہٕ یہِ ثٲبت گژھان کہِ نبی صلی اللہ علیہ، وٕچھِو، اکھ گوٚو تِمن برونٛٹھ کنہِ آو کرنہٕ، تِمو کوٚر خاموش، یہِ آو سمجھ، یہِ چھُ حجت۔ بیٛاکھ گوٚو کہِ تِہنٛدِس زمانس منٛز سپُد یہِ۔ تہٕ اَسہِ چھُنہٕ یہِ ثبوٗت اَتھِ نیران کہِ نبی صلی اللہ علیہ وسلمن لٔج اَمِچ پتہ۔ ییٚتہِ نَسَن ییٚلہِ قاعدٕ یِوان چھُ، اَتہِ چھُ تران اَسہِ فِکرِ کہِ کینٛہہ چیٖز چھِ تِم، یِمن ہٕنٛز تِمن پتہ ٲس لگان، کینٛہہ چیٖز چھِ تِم، یِمن ہٕنٛز نہٕ تِمن پتہ ٲس لگان۔ وجہ کیٛاہ چھُ تَتھ؟ علم الغیب اوس نہٕ تِمن۔ وۄنۍ ییٚمہِ ساتہٕ یہِ چھُ کہِ تِمن اوس نہٕ بعضے چیٖزن ہُنٛد پتہ لگان، پتہٕ گٔے مگر تِم دورِ نبوتس منٛز۔ عام یہِ کتھ یی اَسہِ سمجھ کہِ ییٚمیُک تِمن پتہ لوٚگ، تہٕ ظٲہِر کتھ چھِ کہِ تِمو کوٚر نہٕ پتہٕ تتھ اِنکارا تہِ کِہیٖنۍ، سُہ توٚر فِکرِ، یہِ چھُ اقرار، ہیٚرِم قاعدٕ۔ مگر اگر کانٛہہ چیٖزُک یہِ پتہ لگہِ کہِ یہِ چھُنہٕ تِمن پتہ تہِ لوٚگمُت کِہیٖنۍ، تتہِ نَس چھِ وۄنۍ زٕ چیٖز۔ اکھ گوٚو یہِ کہِ اَسہِ نیرِ کانٛہہ ثبوٗتھا ییٚمہِ سۭتۍ یہِ فِکرِ ترِ کہِ تِمن چھُنہٕ پتہٕے۔ بیٛاکھ چھُ یہِ کہِ اَسہِ چھُنہٕ ثبوٗتھٕے کہِ تِمن لوٚگ پتہ۔ گوٚو مسلہٕ چھُ یہِ کہِ یہِ چھُنہٕ ثٲبت گژھان کہِ تِمن چھِ اَمِچ خبر وٲژمٕژ۔ فی الحال ہٮ۪کو یہِ سمجھِتھ۔ بعضے ہیٚکہِ تِمن اَمِچ خبر وٲژمٕژ تہِ آسہِ، مگر اَسہِ چھُنہٕ تَمیُک ثبوٗت میلان کینٛہہ، تِکیٛازِ عدم دلیل المعین لا یستلزم العدم المعین۔ یعنی کُنہِ چیٖزٕچ دلیٖل آسنُک مطلب چھُنہٕ لازمی یہِ کہِ سُہ چیٖز چھُنہٕ۔ وۄنۍ چھُ یَتھ منٛز کہِ سُہ چھُ حُجت، مگر ییٚلہِ سُہ دورِ نبوتس منٛز گوٚمُت آسہِ، تہِ کِتھ پٲٹھۍ یی حُجت ماننہٕ؟ تہِ یی حُجت ماننہٕ، شرع کُس چھُ نازل کران؟ اللہ تعالیٰ۔ ییٚلہِ یہِ قابلِ اِنکار آسہِ صحابن منٛز رضی اللہ عنہم، اَتھ ترٛاوِ رۄب اِنکار کرنہٕ ورٲے؟ ٹھیٖک، نبی صلی اللہ علیہ وسلم کرن نہٕ اَتھ اِنکار کِہیٖنۍ۔ وجہ کیٛاہ چھُ؟ تِم کیٛازِ کوٚرُن اِنکار؟ تِمن لٔج نہٕ پتہ۔ مگر اللہ تعالیٰ علیم بذات الصدور۔ اتھ منٛز یُس تشریحس منٛز یِمو احادیث أنۍمٕتۍ چھِ، تِمن منٛز چھُ جابر رضی اللہ تعالیٰ عنہ ہُنٛد حدیث، كنا نعزل على عهد رسول الله صلى الله عليه وسلم والقرآن ينزل۔ سُہ صحیح البخاری چ روایت کہِ أسۍ ٲسۍ رسول صلی اللہ علیہ وسلمن ہٕنٛدِس زمانس منٛز عزل کران، ییٚلہِ کہِ زن قرآن اوس نازل گژھان۔ وٕچھِو جابر رضی اللہ تعالیٰ عنہ ہُنٛد الفاظ۔ تِہنٛدیو الفاظو سۭتۍ چھُ فِکرِ تران کہِ تِم چھِ اکھ بوٚڑ اصوٗل بیان کران۔ أسۍ ہسا ٲسۍ عزل کران رسول اکرم صلی اللہ علیہ وسلم کِس زمانس منٛز، ییٚلہِ کہِ زن قرآن اوس نازل گژھان۔ گوٚو رسول صلی اللہ علیہ وسلم کِس زمانس منٛز، تِمو کیٛازِ کوٚر تتھ زمانس کُن یہِ منسوٗخ؟ یعنی سُہ ہسا چھُ دورِ نبوت۔ اس لیے تتھ زمانس منٛز کانٛہہ کٲم گژھٕنۍ نہ سا چھَنہٕ باقٕے زمانن ہٕنٛزن کامٮ۪ن ہٕنٛدۍ پٲٹھۍ۔ دوٚیِم چیٖز یُس تِم اصوٗلی کتھ تتھ سۭتۍ کران چھِ، ونان، والقرآن ينزل، بیٚیہِ اوس قرآن نازل گژھان۔ یعنی اگر تہِ لایقِ منع آسہِ ہا یا مؤاخذہ آسہِ ہا، تیٚلہِ آسہِ ہا فوراً تَتھ پٮ۪ٹھ منع کرنہٕ آمُت۔ یِتھ پٲٹھۍ چھِ جابر رضی اللہ تعالیٰ عنہ اَتھ عزل کِس بارس، یہِ چھُنہٕ اولادن وراثتہ نِش عزل کرُن کینٛہہ، یہِ چھُ ازدواجی تعلقاتن ہُنٛد عزل۔ عبداللہ بن عمر رضی اللہ تعالیٰ عنہ بیان کران، كنا نتقي الكلام والانبساط إلى نسائنا هيبة أن ينزل فينا شيء على عهد النبي صلى الله عليه وسلم۔ كنا نتقي، أسۍ ٲسۍ بچان، ڈران، دوٗر روزان، الكلام والانبساط، کتھٕ کرنہٕ نِش، بیٚیہِ خوشی سان پیش یِنہٕ نِش پننٮ۪ن بٲژن سۭتۍ۔ یہِ ڈر تھٲوِتھ کہِ اتھ بارس منٛز گوٚژھ نہٕ کینٛہہ نازل گژھُن نبی صلی اللہ علیہ وسلمن ہٕنٛدِس زمانس منٛز۔ ماجد صٲب، کیٛاہ توٚر امہِ سۭتۍ فکرِ یہِ بہٕ ونان چھُس؟ عبداللہ بن عمر رضی اللہ تعالیٰ عنہ کران بیان، فرمان، كنا نتقي، أسۍ ٲسۍ بچان، الكلام، کلام کرنہٕ نِش، والانبساط، بیٚیہِ خوشی سان پیش یِنہٕ نِش، إلى نسائنا، پننٮ۪ن بٲژن سۭتۍ، هيبة أن ينزل فينا شيء، ڈر اوس یہِ آسان کہِ اَسہِ بارس منٛز گوٚژھ نہٕ کینٛہہ نازل گژھُن، على عهد النبي صلى الله عليه وسلم، نبی صلی اللہ علیہ وسلم کِس زمانس منٛز۔ کیٛاہ اَمیُک مطلب چھا کہِ تِم ٲسۍ نہٕ خانٛدارنٮ۪ن سۭتۍ کتھٕے کران؟ یہِ چھا حظ مطلب اَمیُک؟ یا تِم ٲسۍ نہٕ خوشی سۭتۍ تِمن سۭتۍ پیش یِوان؟ تیٚلہِ کیٛاہ مطلب؟ کیٛاہ توٚر فکرِ؟ یہِ چھُ صحیح بخاریَس منٛز رِوایت۔ اَمہِ پتہٕ فرمان، فلما مات النبي صلى الله عليه وسلم، ییٚلہِ نبی صلی اللہ علیہ وسلم کیٛاہ کوٚر؟ وفات۔ تكلمنا وانبسطنا، اَسہِ کرِ کتھٕ تہِ، أسۍ آیہِ خوشی سان پیش تہِ۔ کیٛاہ مطلب چھُ؟ گوٚو اوٚتامَتھ کیٛاہ ٲسۍ تِم کران؟ احتیاط۔ اگر پننٮ۪ن بٲژن سۭتۍ، وٕچھ، بیٚیہِ چھُ تران فکرِ نہ صحابہ رضی اللہ عنہم حال کیٛاہ اوس۔ یعنی اگر تِم پننٮ۪ن بٲژن سۭتۍ، بیٚیہِ وٕچھِو ایمان تہِ کیٛاہ چھُ، پننٮ۪ن بٲژن سۭتۍ کلام کران یا تِمن سۭتۍ خوشی، حالانکہ یہِ چھِ عبادت، یہِ چھُ دیٖن، مگر بیٚیہِ خوشی سان پیش یِوان، یہِ زٲنِتھ تہِ الحمدللہ تِہِنٛدۍ چھِ تَتھ بارَس منٛز تِم آسان۔ یہِ چھِ ابن عباس رضی اللہ عنہ یِم فرماوان، أحب أن أتزين لها كما أحب أن تتزين لي۔ بہٕ چھُس یژھان کہِ بہٕ روزٕ ٹھیٖک ٹھاک پننِس بٲژَس خٲطرٕ، یِتھ پٲٹھۍ کہِ بہٕ پسنٛد چھُس کران سۄ روزِ میانہِ خٲطرٕ ٹھیٖک۔ یِتھے پٲٹھۍ چھُ سلمان تہٕ ابو درداء رضی اللہ عنہما ہُنٛد حدیث، یَتھ منٛز سلمان رضی اللہ عنہ چھِ کران اکھ، مطلب، یَتھ أسۍ وَنو سُہ شکایت ہِش ابو درداہَس، یہِ کیٛاہ چٲنۍ خانٛدارِنۍ، یۄس نہٕ کانٛہہ اہتمامہ، یَتھ أسۍ وَنو یَتھ زمانَس منٛز، مطلب، زَن نہٕ أمِس خانٛدارٕے چھُ، یہِ کیٛاہ حال؟ یہِ گوٚو، یوٗتاہ ٲسۍ تِم سمجھان کہِ یہِ کِتھ پٲٹھۍ ہیٚکہِ نکاح واجِنۍ آسہِ، پتہٕ آسہِ نہٕ تٔمِس کانٛہہ اہتمام، یعنی پننِس بٲژَس سۭتۍ۔ اَمہِ پتہٕ تہِ آسنہٕ باوجوٗد یَپٲرۍ کِنۍ فرماوان کہِ أسۍ ہسا ٲسۍ کھوژان یا احتیاط کران کلامَس منٛز، بیٚیہِ خوشی سان پننٮ۪ن بٲژَن سۭتۍ یِنہٕ کِس بارَس منٛز، یُتھ کہِ اَسہِ خلاف، یَتھ أسۍ وَنو، اَسہِ خلاف گوٚژھ نہٕ کانٛہہ وحی نازِل۔ یہِ کوٗتاہ احتیاط۔ اَمہِ پتہٕ فرمان، ییٚلہِ پتہٕ نبی صلی اللہ علیہ وسلم وفات کوٚر، پتہٕ کرِ اَسہِ کَتھٕ تہِ، بیٚیہِ حظ آے أسۍ خوشی سان پیش تہِ۔ یعنی مطلب کیٛاہ گوٚو؟ یعنی پتہٕ روٗد نہٕ سُہ احتیاط کینٛہہ، تِکیٛازِ ہُمہِ وِزِ اوس ڈر، یہِ وحی گوٚژھ نہٕ نازِل گژھُن۔ گوٚو یِتھ پٲٹھۍ چھُ یُس زن نبی صلی اللہ علیہ وسلم زمانس منٛز یِم زن واقعات گژھان ٲسۍ، تتھ منٛز اوس حجیتُک پہلو۔ القاعدة الخامسة، الفعل المجرد لا يدل على الوجوب۔ الفعل المجرد، صرف خالص، اگر کینٛہہ چھُنہٕ، ترٛٲیِو تُہۍ کینٛہہ۔ زن نبی صلی اللہ علیہ وسلم یُس زن صرف کرُن آسہِ، مطلب کُنہِ جایہِ آو اَسہِ نبی صلی اللہ علیہ وسلمو کٔر یِتھ پٲٹھۍ کٲم کانٛہہ، صرف آسہِ ثابت کہِ تِمو کٔر یہِ کٲم۔ یُتُے ثابت گژھنہٕ سۭتۍ ہٮ۪کو نہٕ أسۍ کٲنٛسہِ ؤنِتھ کہِ یہِ چھُے ژےٚ فرض۔ تُہۍ چھِو بوزان یہِ ترٛٮ۪نوَے؟ یہِ چھا فرض کفایہ بوزُن کِنہٕ فرض عین؟ یہِ چھا حظ فرض کفایہ کِنہٕ فرض عین؟ یہِ حظ بہٕ وَنان چھُس۔ فرض عین۔ اس لیے چھُ تیٚلہِ تَمیُک مطلب سارنٕے پٮ۪ٹھ فرض۔ رسول صلی اللہ علیہ وسلمو صرف اگر کانٛہہ کٲم کٔرمٕژ آسہِ، تِمو آسہِ نہٕ تَتھ بارَس منٛز کانٛہہ حُکما دیُتمُت، کینٛہہ فرمومُت، یعنی صرف آسہِ ثابت تِمو کٔر یہِ، اَمہِ تِہِنٛدِ صرف کرنہٕ کہِ ثبوٗتہٕ سۭتۍ گوٚو نہٕ یہِ ثابت کہِ سُہ چھُ واجب تہٕ فرض۔ یِتھ پٲٹھۍ چھُ تران، وۄنۍ ییٚلہِ یہِ گوٚو کہِ سُہ چھُنہٕ فرض، تَمیُک مطلب گوٚو سُہ چھُنہٕ حُجتٕے، یہِ ہیٚکہِ عام اِنسانَس دھوکہٕ لٔگِتھ، طالب علمَس گژھِ نہٕ لَگُن۔ مثلاً اگر أسۍ کُنہِ چیٖزَس تۄہہِ وَنو، یہِ نہ حظ چھُنہٕ فرض، گۄڈٕنیُک کیٛاہ گژھِ تُہٕنٛدِس ذہنَس منٛز یُن، یہِ کیٛاہ آسہِ تیٚلہِ؟ سُنت۔ عام لُکَن چھُ یِوان سمجھ، یہِ چھُ حرام۔ تُہۍ وٕچھِو، اگر تُہۍ کٲنٛسہِ ؤنِو نا، یہِ نہ حظ چھُنہٕ فرض، سُہ سمجھِ، وٕچھ سا، أمۍ کٔر اَتھ مُخالفت۔ تُہۍ ما چھِو تَتھ آسان، تُہۍ چھِو تَمہِ کِس سٹیٹس، تَمہِ کِس درجس مُتعلق آسان أمِس وَنان، فرض ییٚلہِ نہٕ چھُ، تیٚلہِ آسہِ سُنت۔ گوٚو، تُہۍ چھِو دوٚیِم درجہٕ تَتھ دِوان۔ دوٚیِم درجہٕ چھُنہٕ یہِ سُہ، یَتھ أسۍ وَنان چھِ ہُہ، یہِ حظ چھُ سُہ ؤسِتھ قٕسم، نعوذ باللہ۔ یہِ چھُ شرعس منٛز اکھ تقسیٖم اکھ، یُس اَسہِ سمجھُن، تِکیٛازِ تَتھ سۭتۍ چھِ احکام وابستہٕ۔ ییٚلہِ أسۍ کُنہِ چیٖزَس چھِ وَنان فرض، تَمیُک مطلب گوٚو، یُس یہِ ترٛاوِ، سُہ گوٚو گۄناہ گار۔ تٔمِس چھِ أسۍ پَتہٕ واریاہ تیٚلہِ عذابُک وَنان، توبُک وَنان، باقٕے واریاہ چیٖز چھِ تَتھ سۭتۍ مُنسلِک آسان۔ سُنت کِس بارَس منٛز تٔمِس ترغیب دِنہٕ یِوان۔ تُہۍ وٕچھِو، یُس زَن یِمو یَس بُنیاد بَنٲو علماء اَتھ کلامَس، کہِ رسول صلی اللہ علیہ وسلمن ہُنٛد یہِ کینٛژھا کَرُن آسہِ، صرف کَرُن، سُہ نہ سا چھُنہٕ فرض کِس زُمرَس منٛز یِوان فی الحال کینٛہہ۔ کیٛاہ کُنہِ ساتہٕ گژھِ سُہ فرضیت کِس زُمرَس منٛز کینٛژھو قرائنو سۭتۍ تہِ گژھِ؟ قرائن کیٛاہ گوٚو؟ قرینہ، قاف سۭتۍ، یعنی سپورٹ۔ اَمہِ پَتہٕ تِم چھِ دٔلیٖل رَٹان آیتِ کریمہ، لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔ تِم چھِ فرماوان کہِ لأن لفظ الایجاب انما هو علینا لا لنا۔ واجبُک لفظ چھُ آسان علی سۭتۍ، نہ کہِ ل سۭتۍ یا ل سۭتۍ۔ اَمہِ پَتہٕ تِم مثال دِوان، تَمہِ سۭتۍ یی سمجھ۔ علیک ان تصلی الخمس، علیک، ژےٚ پٮ۪ٹھ چھُ مَٹہِ، یعنی فرض چھُ۔ ان تصلی الخمس، ژٕ پَرَکھ پانٛژھ۔ وتصوم رمضان، بیٚیہِ دۄرَکھ رمضان۔ ولک ان تصوم عاشورا۔ ولک، بیٚیہِ شوٗبی ژےٚ یا پَزی ژےٚ، ہاں؟ ٹھیٖک چھُ چانہِ خٲطرٕ کہِ ژٕ تھاوَکھ عاشورا۔ اَمہِ پَتہٕ توٚر فِکرِ کہِ ییٚتنَس لفظ علی سۭتۍ آسہِ، مثلاً علیکم چھُ آسان لٲزِم، ییٚتنَس لکم آسہِ، سُہ چھُنہٕ فرض تہٕ واجب کِس زُمرَس منٛز آسان کینٛہہ۔ یہِ چھِ یِم فقہی مسلہٕ اخذ کران ییٚمہِ سۭتۍ۔ وۄنۍ ییٚمہِ ساتہٕ أسۍ وٕچھو رسول صلی اللہ علیہ وسلم، ییٚتنَس نِمو أسۍ بیٛاکھ اکھ مسلہٕ۔ کیٛاہ اَمہِ سۭتۍ توٚرا فِکرِ رسول صلی اللہ علیہ وسلمس پیروی چھےٚ اختیٲری، سُہ چھُ سُنت؟ اَسہِ چھِ باقین جاین اللہ تعالیٰ ہن تِہنٛدِس بارس منٛز حُکم دِنہٕ، اطیعوا اللہ و اطیعوا الرسول۔ چھُنہٕ حظ؟ مُختٔلِف یِمن منٛز اللہ تعالیٰ فرمان چھُ، مُختٔلِف الفاظو سۭتۍ تِہنٛز پیروی کٔرِو۔ اس لیے تِہنٛز پیروی چھےٚ فرض، تَتھ چھُنہٕ کٕہٕنۍ تہِ شک۔ مگر ییٚمہِ ساتہٕ أسۍ تِہنٛدۍ پتہٕ یِم زن یِم، ییٚمہِ ساتہٕ أسۍ شرعس منٛز سُنت کٮ۪ن درجہٕ کٮ۪ن احکامن ہٕنٛز کتھ کران، تَمہِ ساتہٕ چھِ تِم ییٚمی سۭتۍ یہِ حظ وٮ۪ژھناوان تَتھ۔ پتہٕ چھِ اَتھ منٛز برونٛٹھ کُن اکھ تقسیٖمہ اکھ آمٕژ، سُہ گوٚو یہِ کہِ اگر رسول صلی اللہ علیہ وسلمو کُنہِ جایہِ حُکُم دیُت، سُہ حُکُم گژھِ بیٚیہِ فرضیتس منٛز دٲخل۔ مثلاً تِمو فرموو، صلوا کما رأیتمونی اصلی۔ تُہۍ پٔرِو نماز یِتھ پٲٹھۍ تۄہہِ وٕچھوس بہٕ۔ یہِ کیٛاہ دیُت تِمو؟ یہِ گوٚو فرضیتس منٛز دٲخل۔ خذوا عنی مناسککم، تُہۍ رٔٹِو مےٚ نِش کیٛاہ؟ مناسک، یعنی حجٕکۍ احکام، یہِ گوٚو فرضیتس منٛز دٲخل۔ یعنی یہِ چھِ تِم حُکُم دِوان۔ یِتھ پٲٹھۍ چھُ ییٚتنَس یہِ فِکرِ تران کہِ یِم زَن رسول صلی اللہ علیہ وسلم صرف کرُن یُس چھُ، صرف کرُن، سُہ چھُ سُنت کِس زُمرس منٛز، نہ کہِ فرض کِس زُمرس منٛز۔ برونٛٹھ کُن یِن اَتھ پٮ۪ٹھ مزید وضاحت انشاءاللہ۔ القاعدة السادسة، ما اصلہ مباح، یُس چیٖز بُنیٲدی طور مُباح آسہِ۔ مُباح چھِ وَنان ییٚمیُک کَرُن نہ کَرُن ہِشی کَتھ آسہِ، تَمِکۍ دۄشوَے طرف چھِ آسان ہی۔ وترکہ النبی صلی اللہ علیہ وسلم، اَمہِ پَتہٕ ترٛوو سۄ کٲم نبی صلی اللہ علیہ وسلم۔ لا يدل ترکہ لہ علی انہ واجب علینا ترکہ۔ تِہُنٛد صرف ترٛاونُے یوت گژھِ نہٕ یہِ ثٲبت کہِ اَسہِ چھُ فرض سُہ چیٖز یا واجب، تہٕ فرض چھُ جمہوٗرن نِش کُنُے، اَسہِ پٮ۪ٹھ چھُ فرض سُہ چیٖز ترٛاوُن۔ یہِ چھُ ہیٚرمہِ قاعدُک دوٚیِم طرف۔ یہِ کینٛژھا صرف نبی صلی اللہ علیہ وسلمو کوٚرمُت آسہِ، سُہ کرُن چھُ حظ فرض بنان؟ نہ۔ صرف یہِ کینٛژھا تِمو کوٚرمُت آسہِ۔ تَتھ منٛز چھِ پتہٕ تفاصیٖل تِم یِن، مثلاً تَتھ منٛز چھُ یہِ کہِ یہِ کینٛژھا تِمو حُکُم دیُت، سُہ گوٚو فرضیت کِس دایرس منٛز، یا یہِ کینٛژھا تِہُنٛد کرُن تہِ حُکمہٕ کِس وضاحتس منٛز یِوان آسہِ۔ چوٗنٛکہِ حُکُم آسہِ فرض، تَمہِ کِس وضاحتَس منٛز یُس یی، سُہ چھُ یِوان فرض۔ یہِ چھُ تھوڑا پَتہٕ تفصیٖل برونٛٹھ کُن۔ فی الحال یۄس ویٚٹھ کَتھ اَسہِ برونٛٹھ کُن آیہِ، سۄ آیہِ یہِ کہِ صرف یَتھ منٛز تِہُنٛد کَرُن ثٲبِت آسہِ، سُہ کَرُن چھُنہٕ سانہِ خٲطرٕ لٲزِم آسان۔ یِتھَے پٲٹھۍ یَتھ منٛز صرف تِہُنٛد ترٛاوُن ثٲبِت آسہِ، تَتھ منٛز چھُنہٕ ترٛاوُن تہِ سانہِ خٲطرٕ فرض تہٕ لٲزِم آسان۔ ترٛاوُن کیٛاہ بَنہِ تَتِنَس؟ سُنت۔ یِتھ پٲٹھۍ ہُتنَس کَرُن بَنہِ سُنت، یِتھَے پٲٹھۍ بَنہِ ییٚتنَس ترٛاوُن سُنت۔ یہِ چیٖز چھُ ذہنَس منٛز تھاوُن۔ ییٚلہِ اَسہِ ووٚن کہِ سُہ ترٛاوُن چھُنہٕ اَسہِ پٮ۪ٹھ فرض، تَمیُک مطلب گوٚو نہٕ کہِ سُہ چھُ اختیار کَرُن۔ تَمیُک مطلب گوٚو سُہ ترٛاوُن چھُ سُنت کِس زُمرَس منٛز یِوان۔ حدیٖث یُس اَتھ بارَس منٛز یِوان اوٚن، سُہ چھُ رسول صلی اللہ علیہ وسلم فرمان، ابو ہریرہ رضی اللہ عنہ ہٕنٛز روایت، متفق علیہ، "ذرونی ما ترکتکم"، تُہۍ ترٛٲیِو مےٚ تَتھ بارَس منٛز یُس مےٚ ترٛوو تۄہہِ پٮ۪ٹھ۔ "فانما اہلک من قبلکم بکثرۃ اختلافکم علی انبیائہم"، تۄہہِ برونٛٹھ یِم زَن ٲسۍ، تِم گٔے ہلاک، یہِ تِمو اختلاف کٔرۍ پننٮ۪ن پیغمبرن ہٕنٛدٮ۪ن بارس منٛز۔ "ما نہیتکم عنہ فاجتنبوہ"، ییٚمیُک مےٚ منع کوٚر، تَمہِ نِش روٗزِو باز۔ "وما امرتکم بہ فأتوا منہ ما استطعتم"، یُس مےٚ حُکُم دیُت، تَتھ کٔرِو تعمیٖل یوٗتاہ تُہۍ ہیٚکِو۔ گوٚو، ییٚتنَس کٔر تِمو دۄن چیٖزَن ہٕنٛز کَتھ رسول صلی اللہ علیہ وسلم۔ یُس مےٚ تۄہہِ حُکُم دیُت، تَمیُک تعمیٖل، یُس مےٚ تۄہہِ منع کوٚر، تَمہِ نِش پرہیز۔ گوٚو، یُس مُباح، یُس یَلہٕ آو ترٛاونہٕ، تٔتھۍ آو گۄڈٕنیُک لفظ، "ذرونی ما ترکتکم"۔ ترٛٲیِو مےٚ تَتھ بارَس منٛز یہِ کینٛژھا مےٚ تۄہہِ ترٛوومو۔ یعنی یَتھ پٮ۪ٹھ گۄڈَے ژھۄپہٕ کرنہٕ آیہِ، سُہ مہ ؤنِو۔ یعنی اگر تِمو کوٚر تہِ، تہٕ مگر یورٕ آو نہٕ اَسہِ حُکُم کانٛہہ دِنہٕ، أسۍ روزو خاموش فرضیت کِس بارَس منٛز۔ یِتھَے پٲٹھۍ یہِ کینٛژھا تِمو ترٛوو، سُہ اوس اصلاً مُباح۔ ییٚتنَس چھُ تھوڑا یہِ تھاوُن یاد، اصلاً ییٚلہِ سُہ مُباح آسہِ۔ اگر سُہ اصلاً فرض آو، تیٚلہِ چھُ پَیی۔ وۄنۍ ییٚلہِ ترٛاونُک آسہِ، ترٛاوُن چھُ ظٲہِر کَتھ، سُہ آسہِ حرام آسان۔ ییٚلہِ اصلاً سُہ حرام آسہِ، تیٚلہِ چھُ گۄڈَے سُہ حرام کِسٕے زُمرَس منٛز۔ ییٚتنَس چھِ أسۍ اصلاً مُباحٕچ کَتھ کَران۔ یُس اصلاً مُباح اوس، پَتہٕ ترٛوو تِمو، صرف تِہِنٛدِ ترٛاونہٕ سۭتۍ چھُنہٕ لٲزِم گژھان کہِ سُہ بَنہِ حرام۔ تَمیُک مطلب گوٚو فرض چھُ سُہ ترٛاوُن، یوٚتام نہٕ تِم تَمہِ نِش منع کَرُن۔ الأصل، القاعدة السابعة، الأصل أن ما هم به النبي صلى الله عليه وسلم ولم يفعله فإنه لا يكون حجة۔ الأصل، اصل چھُ یتھ بارس منٛز، یا بنیٲدی اکھ قاعدٕ تہٕ قانوٗن چھُ یہِ، کہِ أن ما هم به النبي صلى الله عليه وسلم، یتھ بارس منٛز نبی صلی اللہ علیہ وسلم کوٚر ارادٕ، ہم ارادٕ، ولم يفعله، مگر کوٚرُکھ نہٕ تہِ کِہیٖنۍ، فإنه لا يكون حجة، سُہ چیٖز بنہِ نہٕ حجت۔ اگر تِمو کوٚرمُت آسہِ، یہِ کینٛژھا تِمو کوٚر، تَتھ چھِ پَتہٕ تقسیٖم تھوڑا۔ فی الحال اگر وٕچھو، یہِ کینٛژھا تِمو شرعی کوٚر، شرعی تِہُنٛد کَرُن کَتھ زُمرَس منٛز چھُ؟ شرعی تِہُنٛد کَرُن گۄڈٕنٮ۪تھ چھُ حجت، دوٚیِم چھُ پَتہٕ درجاتو منٛز کَتِنَس چھُ؟ سُنت کِس زُمرَس منٛز۔ ییٖژہن چھُ واضح۔ وۄنۍ ییٚمہِ ساتہٕ یُس یہِ قاعدٕ چھُ، یہِ چھُ دَپان، ییٚمیُک تِمو اِرادٕ کوٚر، ییٚلہِ تِمو اِرادٕ کوٚر، کیٛاہ سُہ بَنیٛا حجت؟ مثلاً نبی صلی اللہ علیہ وسلم فرمو کہِ اگر یِتھ پٲٹھۍ بہٕ کَرٕ ہا یِتھ پٲٹھۍ، کیٛاہ سُہ تِہُنٛد صرف فرماوُن بہٕ کَرٕ ہا یِتھ پٲٹھۍ، مگر پَتہٕ کوٚرُکھ نہٕ کِہیٖنۍ؟ ییٚلہِ تہِ اَسہِ گژھِ تھوڑا، اگر أسۍ عقل تہِ یَتھ منٛز لڑاوو، تہٕ یَتھ چھِ واریاہ عقلہِ ہٕنٛز ضروٗرت تہِ آسان۔ ییٚلہِ یۄس کٲم نبی صلی اللہ علیہ وسلم کَرَن، صرف کَرنُک ثبوٗت آسہِ، سۄ چھِ کَتِنَس گژھان شرعَس منٛز؟ سُنت کِس مقامس پٮ۪ٹھ۔ وۄنۍ ییٚلہِ نہٕ تِمو یہِ کوٚرمُتُے آسہِ، یہِ آسہِ صرف تِہُنٛد اِرادَے، یہِ وَسہِ حظ ہُمہِ درجہِ بۄن کِنہٕ نہ؟ ییٚلہِ تَمہِ درجہِ بۄن ووت، تَمیُک مطلب گوٚو، یہِ روٗد نہٕ حجت، یہِ روٗد نہٕ حجت کِہیٖنۍ۔ تَمِچ مثال کۄس چھےٚ؟ مثلاً نبی صلی اللہ علیہ وسلم فرماوُن، زَن حدیث مبارک کیٛاہ؟ "لقد هممت أن أخالف إلى قوم"، مےٚ کوٚر اِرادٕ کہِ بہٕ گژھٕ تَتھ جماعتَس کُن، "لا يشهدون الصلاة"، یِم نہٕ جماعت نمازِ منٛز چھِ حاضر گژھان۔ "فأحرق عليهم بيوتهم"، بہٕ زالہٕ تِہِنٛدۍ۔ کانٛہہ اِنسان زَن سَمجھِ اَتھ یہِ چھےٚ حجت، تٔمِس پٮ۪ن پرٛٮ۪تھ دۄہ واریاہ گَرٕ زالٕنۍ، یُس کہِ زَن حجت چھُنہٕ، تِکیٛازِ یہِ چھُ صرف تِہُنٛد اِرادٕ یُس نہٕ تِمو کوٚر، نہ دیُت تِمو حُکُم کٲنٛسہِ کہِ ژٕ کَر یہِ۔ القاعدة الثامنة، ٲٹھِم قاعدٕ۔ الفعل الجبلي المحض۔ الفعل، سۄ کٲم یۄس جبلی آسہِ، جبلت چھِ وَنان فطرتس۔ محض، خالص آسہِ فطرتٕچ کَتھ۔ یہِ گوٚو، یَتھ منٛز چھُنہٕ شرعی پہلو کینٛہہ، یہِ چھُ فطری پہلو۔ فطری پہلو کَرو أسۍ یِتھ پٲٹھۍ، مثلاً، یہِ گوٚو فطری پہلو۔ فطری پہلو، مثلاً نِندٕر، یِتھَے پٲٹھۍ چھُ فطری پہلو، مثلاً قضایہِ حاجت، یِم چھِ فطری پہلو۔ یا یِتھَے پٲٹھۍ چھُ اُکتاہٹ، یِم چھِ فطری پہلو، یِم زَن اِنسانَس ضروٗریاتی بشری آسان، یِم چھِ فطری پہلو۔ الفعل الجبلی المحض، یُس محض فطری کٲم آسہِ نبی صلی اللہ علیہ وسلم ہٕنٛز، مطلب، وۄنۍ یہِ چھِنہٕ شرعی کینٛہہ۔ الذي ورد عن النبي صلی اللہ علیہ وسلم، یُس نبی صلی اللہ علیہ وسلم نِش آیہِ، یہِ تِمو کٔر یِتھ پٲٹھۍ کٲم۔ لا يتقرب المكلف بفعله إلى الله عز وجل۔ مکلف کُس گوٚو؟ مکلف کٔمِس؟ ییٚمِس پٮ۪ٹھ ذمہٕ دٲری آسہِ۔ ذمہٕ دٲری سۭتۍ مُراد شرعی ذمہٕ دٲری۔ اسلٲمی اصطلاحس منٛز چھِ وَنان مکلف، ترٛےٚ صفت گژھن تٔمِس آسٕنۍ۔ کیٛاہ کیٛاہ؟ گۄڈٕنیُک اسلام، دوٚیِم عقل یعنی عاقل، ترٛیٚیِم بالغ۔ یِم ترٛےٚ ییٚلہِ آسن، سُہ گوٚو مکلف۔ لا يتقرب المكلف، یہِ مکلف کرِ نہٕ تقرب امہِ سۭتۍ حٲصِل، إلى الله عز وجل، اللہ تعالیٰ ہس کُن۔ کیٛاہ مطلب؟ رسول صلی اللہ علیہ وسلمو اگر کانٛہہ کٲم کٔر، یہِ ٲس تِہٕنٛز جبلی کٲم، یہِ ٲس تِہٕنٛز فطری کٲم۔ تہٕ اتھ فطری کامہِ کرنہٕ سۭتۍ کرِ نہٕ اکھ انسان، یا مطلب یہِ کٲم رٔٹِتھ دپہِ نہٕ سُہ کہِ بہٕ ہسا چھُس رۄبہٕ سُنٛد قرب حٲصِل کران۔ دوٚیمٮ۪ن لفظن منٛز کیٛاہ ونو أسۍ رۄبہٕ سُنٛد قرب حٲصِل کرنس؟ عبادتُک رنگ دی نہٕ سُہ اتھ کینٛہہ۔ زن یِمو مثال دِژ شرحس منٛز، سُہ چھِ، بلکہِ چھِ یہِ خطیب بغدادی رحمۃ اللہ علیہ ہُنٛد، تِم چھِ اتھ بارس منٛز الفقیہ والمتفقہس منٛز انان حدیث عبداللہ بن جعفر رضی اللہ تعالیٰ عنہ، یُس زن اصلی صحیح بخاری صحیح مسلمس منٛز چھُ، رأيت النبي صلى الله عليه وسلم يأكل القثاء بالرطب۔ مےٚ وُچھ نبی صلی اللہ علیہ وسلم تر خٔزٕر، رطب چھِ مدینہ کٮ۪ن تِمن تر خٔزٕرن ونان، تِم وُچھ مےٚ تِم قثاء سۭتۍ کھٮ۪وان۔ قثاء چھُ لٲرُک اکھ قٕسم۔ لٲرس سۭتۍ وُچھ مےٚ تِم خٔزٕر کھٮ۪وان یہِ۔ اگر اَسہِ اَتھ پٮ۪ٹھ چھِ یِوان محدثیٖن واریاہ چیٖز کَڑان اَمہِ منٛز۔ لٲر تہٕ خٔزٕر رَلاوُن چھُ سانہِ حِساب کیٛاہ؟ یِم چھِ الگ الگ زٕ چیٖز باسان۔ کُنہِ جایہِ چھِ نبی صلی اللہ علیہ وسلمن ہٮ۪نٛدوٮ۪نٛد تہٕ خٔزٕر کھٮ۪نُک۔ تہٕ چلو، سُہ چھُ باسان توتہِ تھوڑا یہِ لٲر تہٕ خٔزٕر چھُ اَسہِ نِش باسان دوٗر پَہَن، تہٕ اَوَے چھُ محدثیٖنو اَتھ پٮ۪ٹھ یہِ تہِ کوٚڑمُت کہِ تِم چیٖز یِم زَن مُختٔلِف آسَن، تِہُنٛد اِکوَٹہٕ کھٮ۪نُک، مطلب، سُہ ثبوٗت ہیوٗ یَتھ أسۍ وَنو۔ مگر فی الحال وٕچھو یہِ، یہِ چھا شرعی کِنہٕ یہِ چھِ جبلی؟ علماء کوٚر اَتھ اَندَر زیادٕ، یہِ ہسا چھِ جبلی، یعنی یہِ کوٚر رسول صلی اللہ علیہ وسلمو تَمہِ وِزِ، یا تِمَن اگر اَتھ کُن گوٚو تہِ رُجحان تہٕ بَس، باقٕے اَتھ منٛز چھُنہٕ کانٛہہ شرعی پہلو کینٛہہ۔ کانٛہہ اِنسان وَنہِ نہٕ اَتھ منٛز چھِ ییٖتیٛاہ ثواب اگر یِتھ پٲٹھۍ کھٮ۪مو وغیرہ، تہِ چھُنہٕ کَرُن پانَے تَمہِ قٕسمہٕ کینٛہہ۔ پَتہٕ چھِ اَتھ منٛز واریاہ چیٖز۔ اَتھ منٛز چھُ مثلاً، کانٛہہ اِنسان زَن پَرِ حدیٖث کانٛہہ، مثلاً اَتھ منٛز آسہِ نبی صلی اللہ علیہ وسلمو درٛاے ظہر نٮ۪مازِ وِزِ مثلاً، تہٕ مسجد منٛز یُتھُے تِم ژاے، مسجد اَژنہٕ برونٛٹھ چیٚیہِ تِمو ترٛیشہِ گِلاس اَکھ مثلاً۔ یہِ چھا جبلی کِنہٕ شرعی؟ اگر شرعی آسہِ، تیٚلہِ بنیو سُنت گۄڈٕ چیوٚن ترٛیشہِ گِلاس، اَدٕ اَژُن ظہر نٮ۪ماز پَرنہِ۔ یِتھ پٲٹھۍ مِسواک چھُ مثلاً، تَتھ چھِ یِوان پَنٕنۍ شرعی پہلو۔ تِتھَے پٲٹھۍ بَنہِ پَتہٕ یہِ، یِتھَے پٲٹھۍ چھُ مثلاً کانٛہہ نٮ۪ماز پٔرِتھ زَن گٔے نبی صلی اللہ علیہ وسلم قضایہِ حاجتَس خٲطرٕ۔ یہِ چھا شرعی کِنہٕ جبلی؟ یہِ چھُ جبلی۔ یہِ چیٖز سَمجھُن چھُ زبردست طالبہِ علمَس خٲطرٕ ضروٗری، تِکیٛازِ اَتھ بارَس منٛز چھِ لوٗکھ کَران، وٕچھِو، اَسہِ چھِ اَکہِ طرفہٕ شرعٕکۍ تیٖتۍ احکام یِمَن نہٕ أسۍ واتٲنی چھِ، مگر دوٚیمہِ طرفہٕ چھِ أسۍ تِم چیٖز رَٹان یِم نہٕ حُجتٕے چھِ۔ یہِ چھُ اَکھ بوٚڑ بارٕ مضموٗن یَتھ أسۍ وَنان چھِ، مثلاً، بیٚیہِ یِم زَن پَتہٕ اَتھ منٛز مزیٖد چیٖز چھِ دٲخل گژھان۔ اَکھ گوٚو وۄنۍ جبلی تہٕ شرعی، بیٛاکھ چھُ پَتہٕ عادی تہٕ شرعی۔ عادت، یُس زَن تَتیُک کلچر اوس، تِکیٛازِ کلچر تہٕ ریلِجن تہِ چھُ واریاہَن لوٗکَن خلط ملط گوٚمُت۔ تِم چھِ بَناوان دیٖنَس کلچر، کلچرَس دیٖن۔ یہِ چھُ بَڑٕ خلط ملط گوٚمُت لوٗکَن پٮ۪ٹھ گۄڈَے۔ تہٕ مگر اَسہِ چھِ ذِمہٕ دٲری کہِ أسۍ کَرو کوٗشِش اَتھ سَمجھنٕچ۔ یُتھ أسۍ شرع تھاوو شرعٕچی جایہِ، کلچر تھاوو کلچرچی جایہِ۔ فی الحال یُس زَن ییٚتنَس اَسہِ کَتھ آیہِ، سُہ گوٚو یِہوٚے کہِ نبی صلی اللہ علیہ وسلمن ہٕنٛدۍ یِم زَن تِم معاملات چھِ، یِم زَن تِہِنٛدۍ فطری تہٕ جبلی معاملات ٲسۍ، تِم چیٖزو سۭتۍ تقرب کَرُن اللہ تعالیٰ سُنٛد حٲصِل، یہِ چھُنہٕ صحیح۔ پَتہٕ چھُ اَتھ شرحَس منٛز، یا تۄہہِ تہِ آسہِ فوراً ذہنَس منٛز یہِ آمُت، یہِ کینٛژھا شیخ الاسلام ابن تیمیہ رحمہ اللہ تہِ کوٚر مجموع الفتاواہس منٛز، سُہ گوٚو عبداللہ بن عمر رضی اللہ تعالیٰ عنہ۔ تۄہہِ تہِ پیٚیہِ نا سُہ یاد ضروٗری تِہُنٛد کہِ تِمو حظ چھِ کینٛہہ کٔرمٕتۍ تِتھۍ چیٖز۔ تِم فرمان، وكذلك ابن عمر رضي الله عنه كان يتحرى أن يصير مواضع سير النبي صلى الله عليه وسلم وينزل مواضع منزله ويتوضأ من السفر حيث رآه يتوضأ۔ یہِ چھُ سورُے سمجھ یِوان؟ ہاں؟ گۄڈٕ چھُو بوزان حظ، سمجھُن گوٚو پتہٕ۔ کہِ عبداللہ بن عمر رضی اللہ تعالیٰ عنہ ٲسۍ پکان تپٲری یپٲرۍ پکان ٲسۍ نبی صلی اللہ علیہ وسلم۔ مثال کے طور پر اگر تِمن وتھ آسہِ ہا کُنہِ جایہِ، زن آسہِ ہا یہِ واریاہ بٔڑ وتھ، کُشادٕ، اگر نبی صلی اللہ علیہ وسلم مٔنٛزۍ آسان پٔکۍمٕتۍ، یہِ ما چھُ أزیُک نیشنل ہاے وے یِچ کتھ، یہِ چھِ تمہِ زمانہٕ چٮ۪ن وتن ہٕنٛز کتھ۔ تہٕ عبداللہ بن عمر رضی اللہ تعالیٰ عنہ یِہن مٔنٛزی، اگر کُنہِ جایہِ تِم کھووُر پہن آسان گٔمٕتۍ، عبداللہ بن عمر یِہن تپٲری یا دٔچھُن، سُہ چھُ تۄہہِ بوٗزمُت آسان تِہُنٛد۔ بلکہِ وینزل مواضع منزلہ، پتہٕ ییٚتنَسن تِم ٲسۍ آسان ؤتھمٕتۍ تہٕ، مطلب، ییٚتنَس چھُ مُراد ٹھہراو کوٚرمُت۔ کُنہِ جایہِ زن اوس تِمو آسان پڑاو ترٛوومُت نبی صلی اللہ علیہ وسلم، یِم تہِ ٲسۍ ترٛاوان۔ کم؟ عبداللہ بن عمر رضی اللہ عنہ۔ ويتوضأ من السفر حيث رآه يتوضأ۔ یوٚتامَتھ کہِ وضوٗ تام، مثلاً اگر تِمو وٕچھ کُنہِ سفرس منٛز نبی صلی اللہ علیہ وسلم کُنہِ جایہِ وضوٗ کران، تِمو تہِ کوٚر تتہِ نَسن وضوٗ۔ ويصب فضل مائه على شجرة صب عليها۔ یُتُے یوت نہٕ کینٛہہ، فرمان علامہ ابن تیمیہ رحمہ اللہ فرماوان، ییٚلہِ نبی صلی اللہ علیہ وسلمن آب اوس کینٛہہ بچان، تِم ٲسۍ پتہٕ سُہ کُنہِ کُلِس پٮ۪ٹھ، چھِنہ گۄڈس کُن ترٛاوان۔ چلو، اتھ منٛز ما آسہِ یہِ تہِ حکمت کہِ کُلِس تہِ میلہِ سگ، مگر بہرحال یِتھ پٲٹھۍ چھُ ترٛاوان اِنسان کُنہِ کُلِس کُن۔ تہٕ عبداللہ بن عمر رضی اللہ تعالیٰ عنہ ٲسۍ یہِ تہِ وٕچھان کہِ ییٚتہِ کتھ کُلِس نِش ترٛوو نبی صلی اللہ علیہ وسلم آب۔ بظاہر چھُ تۄہہِ سارنٕے یہِ فِکرِ تران کہِ یِم چیٖز چھِنہٕ شرعی، یِم چھِ جبلی۔ مگر یہِ کوٚر ونحو ذلك مما استحبه، امہِ پتہٕ وٕچھِو وۄنۍ نچوڑ کیٛاہ چھُ۔ ونحو ذلك مما استحبه طائفة من العلماء ورأوه مستحبا۔ واریاہ علماء کوٚر امہِ قٕسمُک پسند تہٕ سمجھُکھ یہِ چھُ مستحب۔ ولم يستحب ذلك جمهور العلماء۔ فرمان ییٚلہِ کہِ زن جمہوٗر علماء یہِ مستحب یِم چیٖز زٲنۍ نہٕ۔ كما لم يستحبه ولم يفعله أكابر الصحابة رضي الله عنهم كأبي بكر وعمر وعثمان وعلي وابن مسعود ومعاذ بن جبل وغيرهم لم يفعلوا مثل ما فعل ابن عمر۔ تِمو کوٚر نہٕ تہِ یہِ کینٛژھا کوٚر عبداللہ بن عمر رضی اللہ عنہ۔ ولو رأوه مستحبا لفعلوه كما كانوا يتحرون متابعته والاقتداء به۔ اگر تِم اتھ مستحب زانہٕ ہن، تیٚلہِ کرہن تِم فوراً اتھ کُنتھ سبقت، یِتھ پٲٹھۍ کہِ تِم اقتدا کِس بارس منٛز سبقت کران ٲسۍ۔ امہِ پتہٕ فرمان شیخ الاسلام، وما فعله النبي صلى الله عليه وسلم على وجه التعبد فهو عبادة يشرع التأسي به فيها۔ ییٚتہِ توٚر اَسہِ فِکرِ یُس زَن خُلاصہٕ اَمیُک چھُ۔ یہِ چھُ تِہُنٛد زیوٗٹھ بیان، مۄختصر کوٚر مےٚ اَمیُک عرض کہِ تِم فرمان کہِ یہِ کینٛژھا نبی صلی اللہ علیہ وسلمو عبادت کِس، یَتھ أسۍ وَنو، صوٗرتس اندر کوٚر، اَسہِ چھُ مشروع یا چھُ شرع یہِ کہِ أسۍ کَرو تَتھ منٛز تِہٕنٛز اقتدا۔ القاعدة التاسعة: ما استحب النبي صلى الله عليه وسلم فعله من الأمور العادية فيستحب فعله لمحبة النبي صلى الله عليه وسلم له۔ ما استحب النبي صلى الله عليه وسلم فعله، یہِ کینٛژھا کرُن نبی صلی اللہ علیہ وسلمو پسند کوٚر۔ اوٚتامَتھ ٲس حظ پسندٕچ کتھ؟ نہ، اوٚتامَتھ ٲس صرف کرنٕچ کتھ، وۄنۍ چھِ پسندٕچ کتھ۔ من الأمور العادية، اگر یہِ شرعی آسہِ تیٚلہِ چھُ واضح، تتھ منٛز نَے چھُنہٕ اَسہِ کانٛہہ مسلے گۄڈَے۔ وۄنۍ چھِ امور العادیہ، عادت چو کامیو منٛز، روٹیٖن، یا یَتھ أسۍ وَنو پتہٕ کلچر، کسٹم، یِم زن ٹریڈِشنز آسان، تِمو منٛز۔ فیستحب فعله، تہِ کرُن ٹھہرِ مستحب، رُت چھُ تہِ۔ کیازِ؟ لمحبة النبي صلى الله عليه وسلم له، تِکیازِ تتھ سۭتۍ کوٚر محبت کمو؟ نبی صلی اللہ علیہ وسلم۔ امِچ مثال چھِ دِوان انس بن مالک رضی اللہ تعالیٰ عنہ سٕنٛز روایت، یۄس زن صحیح بخاری، صحیح مسلمس منٛز چھِ۔ وۄنۍ چھُ وقت کم، بہٕ گژھٕ نہٕ تَمہِ کِس تفصیٖلس منٛز۔ تۄہہِ آسہِ اتھ بارس منٛز پوٚرمُت تہِ، بوٗزمُت تہِ۔ فرماوان کہِ نبی صلی اللہ علیہ وسلمن ییٚمہِ وِزِ کھٮ۪ن چٮ۪ن برونٛٹھ کنہِ اوس آسان، تہٕ اگر اتھ منٛز، یتھ أسۍ ونو، سبزی آسان کینٛہہ رلہٕ، تِم ٲسۍ ال تلاش کٔرۍ کٔرۍ تناول کران۔ انس بن مالک رضی اللہ عنہ بیان کران، فرماوان، فلم ازل احب الدباء من یومئذ۔ فرماوان، بہٕ چھُس برابر تنہٕ پٮ۪ٹھ ال پسند کران، ییٚمہِ دۄہ مےٚ یہِ وُچھ کران رسول صلی اللہ علیہ وسلم۔ گوٚو، حالانکہ یِتھ پٲٹھۍ ال کھیوٚن کیٛاہ وَنہو أسۍ؟ یُس زَن ال سیُن چھُ آسان، سبزی چھِ آسان، ژھوٚرُے کھیوٚنُے یوت اگر آسہِ ہا، دَپو جبلی یا عادی مسلہٕ۔ مگر ییٚلہِ نبی صلی اللہ علیہ وسلمن ہُنٛد اَسہِ توٚر فِکرِ کہِ تِم چھِ اَتھ سۭتۍ لگاو تھاوان، پسند کران، تہٕ فرماوان انس بن مالک رضی اللہ تعالیٰ عنہ، مےٚ تہِ ووت تَنہٕ پٮ۪ٹھ یہِ پسند کران۔ ییٚتنَس کوٚڑ علماء یہِ کہِ یُس عادی معاملہٕ آسہِ، مگر یُس نبی صلی اللہ علیہ وسلمو پسند کوٚرمُت آسہِ، تہٕ سُہ پسند تھاوُن چھُ مستحب۔ سُہ پسند تھاوُن چھُ مستحب۔ ییٚتنَس سُہ چھُنہٕ بیٚیہِ فرضُک مسلہٕ کینٛہہ۔ یہِ تہِ گژھِ اَسہِ ذہنَس منٛز روزُن۔ اگر کانٛہہ اِنسان دَپہِ، مےٚ چھُ اَل کھٮ۪نہٕ سۭتۍ تکلیٖف گژھان، ہو سکتا ہے کہ ایسا ہو، حالانکہ مےٚ چھُنہٕ وُنِس تام زانٛہہ تیُتھ کینٛہہ بوٗزمُت، مگر مثال کے طور پر کانٛہہ زَن وَنہِ یہِ، پَتہٕ زَن گژھِ یہِ ثٲبِت تہِ، یہِ چھُ گژھان، تٔمِس دَپو نہٕ أسۍ، ژٕ چھُکھ نہٕ مُسلمانٕے، نہ؟ یا مطلب تٔمِس زَن آسہِ مزیٖد، چھُنہٕ حظ بعضے کھٮ۪نَس چٮ۪نَس منٛز، یا یہِ بیٛاکھ مثال نِمو أسۍ، کُنہِ علاقَس منٛز زَن آسنٕے نہٕ اَلہٕ وۄپدان، پَتہٕ یی سُے نفر تَتھ سٲنِس علاقَس منٛز، یعنی أمِس دَپو کھےٚ اَلہٕ، دَپہِ ہے، یہِ کیٛاہ؟ تٔمِس باسہِ عجیٖب مثلاً۔ تٔمِس دَپو أسۍ، ہے، ژٕ پَر کلمہٕ نوٚو؟ نہ۔ یہِ چھُ مُستحبُک مسلہٕ تہٕ باقٕے یہِ حلال و حرامُک مسلہٕ چھُ الگ، باقٕے چیٖز چھِ الگ۔ تہٕ اَتھ پَزِ اَسہِ تٔتھۍ حدس تامَتھ، بلکہِ علامہ امام نووی رحمۃ اللہ چھُ اَتھ پٮ۪ٹھ باب گوٚنڈمُت، باب جواز اکل المرق واستحباب اکل الیقطین۔ اَتھ اَلَن ہُنٛد ناو چھُ بیٛاکھ یقطین، تہٕ فرماوان یہِ چھُ مُستحب یہِ سیُن۔ پگاہ آسہِ اَسہِ سارنٕے اِنشاءاللہ گرِ، اِنشاءاللہ۔ القاعدة العاشرة، ما يحتمل من الأفعال خروجه من الجبلية إلى التشريع بمواظبته على وجه مخصوص فيستحب التأسي به فيه. ما يحتمل، یتھ منٛز احتمال آسہِ، من الأفعال، کامیو اندرٕ، خروجه، تمیُک نیرُن، من الجبلية، جبلیت منٛز، إلى التشريع، تشریعس کُن۔ بمواظبته، نبی صلی اللہ علیہ وسلم ہمیشگی کرٕنۍ تتھ پٮ۪ٹھ، على وجه مخصوص، أکِس مخصوص طریٖقس پٮ۪ٹھ، فيستحب التأسي به فيه، تتھ منٛز چھِ تِہنٛز اقتدا کرٕنۍ مستحب۔ کیٛاہ گوٚو ماجد صٲب یہِ؟ کیٛاہ حظ گوٚو یہِ؟ فرماوان، ییٚلہِ اوٚتامَتھ وٕچھ اَسہِ جبلی فعل کامٮ۪ن ہُنٛد، جبلی یعنی فطری، تَتھ منٛز دِژ اَسہِ مثلاً تِہِنٛدِ کھٮ۪ن چٮ۪نٕچ یا تِہِنٛزِ آرامٕچ، حتیٰ کہِ تِہِنٛزِ لباسٕچ تہِ۔ مطلب، تُہۍ وٕچھِو، واریاہ بٔڑۍ بٔڑۍ بحث چھِ چلان لباسَن ہٕنٛدِس بارَس منٛز۔ اَسہِ چھُنہٕ کانٛہہ قاعدٕ سُہ، ییٚمہِ سۭتۍ أسۍ گۄڈٕنٮ۪تھ اَتھ وَنو فرض۔ ییٚمہِ ہیئتُک نبی صلی اللہ علیہ وسلم ٲسۍ لباس لاگان، فرض، کیٛازِ ییٚلہِ سُہ تِہُنٛد صرف کرُن آسہِ، نمبر اکھ۔ دوٚیِم چیٖز چھُ سُہ عادی اموٗرو منٛز، تَتھ منٛز کرو نہٕ حجیت تہِ دٲخلٕے گۄڈَے۔ ییٚلہِ نہٕ حجیت دٲخل گژھِ، فرضیت کَپٲرۍ گژھِ؟ تہٕ اس لیے یِم چیٖز چھِ۔ مگر دوٚیمہِ طرفہٕ چھِو تُہۍ وٕچھان واریاہ لوٗکھ یِم زَن تَتھ منٛز چھِ تیوٗتاہ سُہ کران پَتہٕ شدت تہٕ غلو، تَمہِ سۭتۍ چھِ تِم بَناوان تہِ دیٖن یہِ نہٕ دیٖن چھُ۔ تہٕ ییٚتنَس یُس زَن یہِ قاعدٕ چھُ، وۄنۍ اگر کانٛہہ جبلی کٲم آسہِ، فطری کٲم آسہِ، مگر نبی صلی اللہ علیہ وسلم آسہِ تَتھ پٮ۪ٹھ ہمیشگی کٔرمٕژ، ییٚمہِ سۭتۍ احتمال آسہِ یہِ چھِ جبلیت منٛز نیران تہٕ شریعتس منٛز دٲخل گژھان۔ وۄنۍ زَن چھُنہٕ یہِ فطری روزان، یہِ چھُ وۄنۍ شریعت کِس تشریعی قٕصس، دایرس منٛز دٲخل گژھان۔ ییٚلہِ تَتھ منٛز سُہ دٲخل گوٚو، وۄنۍ چھُ مستحب کہِ اَتھ بارس منٛز کرو تِہٕنٛز اقتدا۔ رُت چھُ، بہتر چھُ، وۄنۍ کرو تِہٕنٛز اقتدا۔ اَمہِ سۭتۍ گژھِ مزیٖد وضاحت۔ اوٚتامَتھ ٲسۍ أسۍ وَنان تِم قواعد یِم زَن ویٚٹھۍ ٲسۍ، مگر وۄنۍ چھِ اَتھ منٛز مزیٖد یِمو چیٖزو سۭتۍ تَران فِکرِ، نہ، یَلگی تہِ چھَنہٕ کینٛہہ تَمہِ آیہِ، ییٚمہِ آیہِ أسۍ سَمجھو۔ مگر درجَس منٛز تہِ کَتہِ نَس تھاوو کانٛہہ چیٖز، یِم چھِ سَمجھُن گۄڈٕنٮ۪تھٕے حجیت کَتھ چھےٚ، پَتہٕ چھُ سَمجھُن فرضیت کَتھ چھےٚ۔ یِم چھِ اہم۔ حتیٰ کہِ استحباب تہٕ سُنیت تہِ کَتھ چھےٚ۔ بعض جایَن چھِ أسۍ وَنان، یہِ چھُ سُنت تہٕ مستحب، سۄ چھِ کُنی کَتھ آسان۔ مگر کُنہِ جایہِ چھِ کرنہٕ یِوان لفظ استعمال مستحب، تہٕ بیٚکِس چیٖزَس چھِ کُنہِ جایہِ یِوان وَننہٕ سُنت۔ ظٲہِر کَتھ چھِ، ییٚلہِ سُنت تہٕ مستحب أسۍ یِکوَٹہٕ چھِ ذِکِر کران، تَتہِ نَس چھُ آسان سُنت زیادٕ اہم بمقابلہ مستحب۔ ییٚمِچ یِمو مثال دِژمٕژ چھِ، سُہ چھُ رسول صلی اللہ علیہ وسلمن ہُنٛد فجر بعد، یعنی سُنت چو رکٲژو بعد لر ترٛاونُک، اضطجاع یَتھ وَنان چھِ۔ یہِ لر ترٛاوٕنۍ چھِ بذاتِ خود باسان، یہِ چھِ جبلی، یہِ چھِ فطری کٲم اکھ۔ مثلاً کٲنٛسہِ اِنسانَن کوٚر قیام اللیل طویل، اَمہِ پتہٕ چھِ ظٲہِر کَتھ کہِ أمِس یی وۄنۍ آرام یا یہِ دَپہِ بہٕ ترٛاوٕ ہا لَرٕ، بہٕ بیٚہمہٕ ہا وغیرہ۔ ییٚلہِ یہِ تٔتھۍ حدس تام آسہِ ہا، تیٚلہِ اوس نہٕ اَتھ منٛز شرعی پہلو داخل، یہِ اوس تِہُنٛز جبلتُک مسلہٕ۔ تہٕ مگر چوٗنٛکہِ تِمو کٔر اَتھ پٮ۪ٹھ واریاہ ڈاڈ، اَتنَس چھُ اَکھ احتمال گژھان کھڑا کہِ یہِ ما چھُ جبلیت پٮ۪ٹھ گژھان تشریعس منٛز داخل۔ ییٚلہِ تہِ چھُ، تیٚلہِ چھُ مستحب، تَمِچ کَرو تِمَن سٕنٛز تَتھ بارَس منٛز تِہٕنٛز اقتدا۔ وۄنۍ ییٚلہِ مستحب چھُ، ییٚلہِ مستحب مطلب گوٚو فرض چھُنہٕ کینٛہہ، تہٕ اِنسان اگر کَرِ، سُہ چھُ تٔمۍ سٕنٛدِ خٲطرٕ بہتر۔ القاعدة 11: ترك النبي صلى الله عليه وسلم لفعل ما مع وجود المقتضي له وانتفاء المانع يدل على أن ترك ذلك الفعل سنة وفعله بدعة. ترك النبي صلى الله عليه وسلم لفعل ما، کانٛہہ کٲم کٔر نبی صلی اللہ علیہ وسلمو ترک، مع وجود المقتضي له، ییٚلہِ کہِ زن تقاضہٕ اوس حالاتن ہُنٛد کہِ تِم گٔژھۍ سُہ کرٕنۍ، وانتفاء المانع، رُکاوٹ تہِ ٲس نہٕ کٕہٕنۍ، مگر تمہِ باوجوٗد تہِ کوٚر نہٕ تِمو کِہیٖنۍ۔ يدل على أن ترك ذلك الفعل سنة، توٚر فِکرِ کہِ سۄ کٲم ترٛاوٕنۍ چھِ سُنت۔ وفعله بدعة، توٚر فِکرِ کہِ سۄ کٲم کرٕنۍ چھِ بدعت۔ یہِ چھُنہٕ عام اِنسان جلدی اَتھ منٛز، چوٗنٛکہِ أسۍ چھِ کرنُک چھُ گۄڈٕ اَسہِ سمجھُن مسلہٕ، تہٕ أسۍ چھِ وۄنۍ عام اِنسان چھُ أتھۍ منٛز زیادٕ، کہِ کرُن سُنت بنُن یا شرع بنُن۔ تہٕ ترٛاوُن سُنت یا شرع، یہِ چھُ طالب علمن ہٕنٛز کٲم کہِ تِم سمجھن یہِ، پتہٕ پکناون تِم برونٛٹھ اَمہِ قٕسمٕکۍ معاملات۔ تہٕ مثال کے طور پر، ترك الأذان للعيدين فإن المقتضي موجود۔ عیٖد نٮ۪مازِ خٲطرٕ چھُ تقاضہٕ کران حالات اذان گٔژھٕنۍ دِنۍ۔ ییٚلہِ نہٕ تَتھ، تیٚلہِ کَتھ؟ مطلب، یہِ چھُ ؤریَس پٮ۪ٹھ نٮ۪ماز آیان۔ اَتھ گٔژھ نہٕ حظ اذان آسٕنۍ؟ تقاضہٕ چھِ کران حالات کہِ تَتھ گٔژھ اذان یِنۍ دِنہٕ۔ مگر آیا دِنہٕ؟ توٚر فِکرِ کہِ دِنۍ چھےٚ بدعت، ترٛاوٕنۍ چھےٚ سُنت۔ یِتھَے پٲٹھۍ چھِ بیٛاکھ مثال۔ اَمہِ پتہٕ أنۍ یِمو منٛز اکھ مثال، سُہ گوٚو نبی صلی اللہ علیہ وسلم قرآنِ کریٖم جمع کرنُک، یُس زن تِمو سُہ ترک کوٚر۔ اتھ خٲطرٕ چھِ تِم بیان کران کہِ کیٛاہ یہِ ترک کرُن ونوٕ سُنت تہٕ جمع کرُن ونو بدعت؟ فرماوان نہ، تِکیٛازِ فرماوان تقاضے اوس نہٕ تمیُک مطالبہٕ کران۔ نبی صلی اللہ علیہ وسلم کِس زمانس منٛز گوٚو نہٕ اتھ پٮ۪ٹھ تِم تضاد یا بیٚیہِ ٲسۍ نہٕ حفاظ موجوٗد۔ مطلب، صحابہ رضی اللہ عنہم ٲسۍ امہِ آیہِ نِوان، یہِ چھُ رۄب سُنٛد تہِ بیٚیہِ فضل کہِ تٔمۍ کٔر تِم تمہِ آیہِ کھڑا کہِ تِمن اوس فوراً یاد گژھان یہِ، بیٚیہِ ٲسۍ تِم فوراً یاد یہِ کران تہِ، گژھان تہِ اوسُکھ۔ اچھا، سُنت تہِ اوس نہٕ تمہِ آیہِ تیوٗت وٕنہِ مدون گوٚمُت، کمپایل گوٚمُت کہِ اتھ تہٕ ہُتھ گژھِ ہا اختلاط پانہٕ، خلط ملط۔ تہٕ وٕنہِ اوس نہٕ مطالبے حالاتن ہُنٛد کہِ یہِ گوٚژھ جمع کرنہٕ یُن۔ اس لیے ییٚلہِ نہٕ سُہ اوس، تیٚلہِ گژھِ نہٕ یہِ تَتھ زُمرَس منٛز شٲمِل کہِ تِکیٛازِ اَمہِ خٲطرٕ چھُ ضروٗرت کہِ تقاضہٕ گوٚژھ تَتھ زمانَس منٛز آسُن، یُس نہٕ اوس۔ یِتھَے پٲٹھۍ چھِ دوٚیِم مثال یِم دِوان، سُہ گوٚو نبی صلی اللہ علیہ وسلمن ہُنٛد قیامِ رمضان ترک کرُن۔ کیٛاہ وۄنۍ وَنوٕ تَتھ، یُس زَن جماعت ہمیشِچ، کیٛاہ تِہنٛدِس تَتھ ترکَس وَنوٕ سُنت، پَتہٕ یُس جماعت کوٚر عمر رضی اللہ تعالیٰ عنہ، تَتھ وَنوٕ بدعت؟ فرمان نہ، تقاضہٕ اوس موجوٗد، مگر یُس زَن مانع گوٚو کھڑا۔ تقاضہٕ اوس موجوٗد، تقاضہٕ اوس یہِ کہِ سٲری حظ چھِ کھڑا، جماعت کیٛازِ گژھِ نہٕ؟ مگر رُکاوٹ گٔے کھڑا۔ رُکاوٹ کیٛاہ گٔے کھڑا؟ یہِ گٔژھ نہٕ تۄہہِ پٮ۪ٹھ فرض گژھُن۔ اس لیے ییٚلہِ رُکاوٹ، یِم زٕ چیٖز چھِ، تقاضہٕ تہٕ رُکاوٹ، اگر تقاضہٕ مطلب آسہِ نہٕ، یورٕ رُکاوٹ آسہِ، تیٚلہِ چھُ یہِ بحث منٛز خارج گژھان۔ اس لیے تِمن لُکن ہُنٛد، یِم پانے چھِ یِم چیٖز پتہٕ کران، چوٗنٛکہِ مطلب قرآن تہِ آسان پتہٕ جمع کرنہٕ، یہِ تہِ چھُ بدعت، نعوذ باللہ، یا جماعت آیہِ ہۄ کرنہٕ، یہِ تہِ چھُ بدعت، یہِ چھِ تِہٕنٛز کج فہمی۔ القاعدة 12: لا تعارض بين أفعال النبي صلى الله عليه وسلم۔ نبی صلی اللہ علیہ وسلم ہٕنٛدٮ۪ن افعالن درمیان چھُنہٕ کانٛہہ تعارضٕے آسان۔ تعارض، ٹکراو یعنی۔ تِم چھِ مُختٔلِف حالاتن پٮ۪ٹھ یِوان محموٗل کرنہٕ۔ مثلاً، اگر أسۍ نِمو قضایہِ حاجتٕچ مثال، اکھ حدیث مبارک چھُ غالباً مغیرہ رضی اللہ تعالیٰ عنہ ہٕنٛز معروف روایت، یتھ منٛز تِم فرمان، نبی صلی اللہ علیہ وسلم آے اکہِ وِزِ أکِس، یُس ییٚتنَس گندگی ہُنٛد ڈھیر اکھ اوس، تِمو کوٚر قضایہِ حاجت کھڑا۔ تَتھ بجایہِ چھُ عبداللہ بن عباس رضی اللہ تعالیٰ عنہ فرمان، رسول صلی اللہ علیہ وسلم قضایہِ حاجتُک کہِ تِم ٲسۍ بِہِتھ۔ یہِ چھُ مُختٔلِف حالاتن۔ یِتھے پٲٹھۍ چھُ نٮ۪مازِ ہُنٛد، مثال کے طور پر، ظہرس وِزِ پرِ نبی صلی اللہ علیہ وسلم زٕ رکٲژ، تِمو پرِ ژور رکٲژ۔ یہِ چھُ مُختٔلِف حالات۔ سفرس منٛز پرٮ۪کھ زٕ، حضرس منٛز پرٮ۪کھ ژور۔ گوٚو، تِہنٛدۍ حالات چھِ مُختٔلِف حالاتن اندر تِہنٛدۍ افعال، تہٕ اس لیے تِمن درمیان چھُنہٕ تعارض تہٕ ٹکراو آسان کینٛہہ۔ اَمہِ پتہٕ القاعدة 13 إذا تعارض القول مع الفعل، ییٚلہِ رسول صلی اللہ علیہ وسلم کرُن تِہنٛدِس فرماونس خلاف آسہِ گژھان، یتھ أسۍ عام انسانس خٲطرٕ لفظ چھِ استعمال کران، قولس تہٕ فعلس منٛز آسُن تضاد۔ یہِ چھُ اکھ عٲب۔ کیٛاہ رسول صلی اللہ علیہ وسلمس فرماونس منٛز گژھِ یہِ؟ نہ، تہِ گژھِ نہٕ عام پٲٹھۍ۔ وۄنۍ کیٛاہ مسلہٕ چھُ؟ مسلہٕ چھُ کہِ اگر کُنہِ جایہِ یِژھ کتھ گژھِ، ولم يمكن الجمع بينهما، اسہِ پیٚیہِ جمع کرُن تتھ درمیان۔ یعنی اگر اسہِ یی نبی صلی اللہ علیہ وسلمو کوٚر یِتھ پٲٹھۍ، بیٚکِس جایہِ یی کہِ تِمو فرمو امہِ نِش منع، مثلاً ییٚلہِ تِمو کوٚر، ہورٕ تِمو منع فرمو، یہِ کِتھ پٲٹھۍ؟ أسۍ کرو وۄنۍ یہِ کینٛژھا تِمو کوٚر، کِنہٕ تِہنٛدِس منعس پٮ۪ٹھ ترٛاوو سۄ کٲم؟ کرو تہٕ کرو کیٛاہ؟ مثلاً چھُنہ اکھ انسان ونان۔ یا کُنہِ جایہِ چھُ تِمو کوٚر کُنہِ کامہِ ہُنٛد حُکُم، مگر بیٚکِس جایہِ چھُ تِمو کٔرٕے نہٕ سۄے کٲم۔ اتہِ کیٛاہ بنہِ؟ تہٕ اتھ بارس منٛز ییٚمہِ ساتہٕ أسۍ وٕچھو قاعدٕ کیٛاہ چھُ، ولم يمكن الجمع بينهما، گۄڈٕنیتھ چھُ کرُن اَسہِ جمع تِہنٛدِس فرماونس تہٕ تِہنٛدِس کرنس، اگر بظاہر اتھ تعارض تہِ آسہِ۔ تہٕ اصلی ٹکراوس چھِ ونان تضاد، الحمدللہ سُہ چھُنہٕ علماء اتھ منٛز کران استعمال کینٛہہ۔ تہٕ کُنہِ ساتہٕ کرو اتھ پٮ۪ٹھ تعارضُک لفظ، یہِ کیٛاہ چھُ؟ تعارض چھُ، سُہ چھُ اکھ أکِس پٮ۪ٹھ پیش کرنہٕ خٲطرٕ آسان، نہ کہِ ٹکراونہٕ خٲطرٕ۔ تہٕ کوٗشِش گٔژھ آسٕنۍ جمع، تِکیٛازِ الجمع اولیٰ من الترجیح۔ قاعدٕ چھُ شرعی کہِ اگر دۄن دٔلیٖلن درمیان ظاہری ٹکراو آسہِ، بہتر چھُ کہِ أسۍ کرو تِمن درمیان جمع۔ وۄنۍ اگر جمع مُمکِن اوس نہٕ، فإن القول مقدم على الفعل، تیٚلہِ چھُ تَمہِ ساتہٕ تِہُنٛد فرماوُن آسان تِہنٛدِس فعلس پٮ۪ٹھ، تِہنٛدِس کرنس پٮ۪ٹھ مقدم۔ تَمیُک اکھ، مطلب، وجہ کہِ وجوہات، ییٚمہِ ساتہٕ وجوہات چھِ تَتھ، اکھ چھُ تَتھ منٛز سُہ گوٚو یہِ کہِ فرماوُن چھُ مضبوٗط آسان بمقابلہٕ کرُن۔ کرنس ہٮ۪کن کینٛہہ مزید وجوہات ٲسِتھ، مگر فرماوُن چھُ بہرحال۔ دوٚیِم چھُ تَتھ منٛز خصوٗصیتُک پہلو۔ تہٕ یعنی قوت اعتبار تہِ ییٚمہِ ساتہٕ أسۍ وٕچھو، اگر کانٛہہ اِنسان کانٛہہ کٲم کرِ، ہُہ کرُن غلط، یہِ چھُ گژھان کم کہِ کانٛہہ اِنسان دَپہِ، مےٚ ووٚن غلط، مگر پتہٕ کرِ تَتھ مُختٔلِف، دَپہِ، کرُن میون چھُ صحیح۔ یہِ چھُ گژھان واریاہ کم۔ تہٕ اس لیے دوٚیِم چیٖز یُس زَن ساروی کھۄتہٕ، اَمہِ کھۄتہٕ زیادٕ واضح پٲٹھۍ سمجھ یی، سُہ گوٚو خصوٗصیت۔ مُمکِن چھُ بعضے یہِ کینٛژھا تِمو کوٚر، سُہ آسہِ خصوٗصیت، تہٕ ییٚلہِ خصوٗصیت آسہِ، تیٚلہِ گوٚو سُہ پانے، گٔے أسۍ تَمہِ منٛز یَلہٕ، یعنی، تہٕ وۄنۍ ییٚلہِ خصوٗصیت آسہِ نہٕ، تیٚلہِ چھِ ظاہر کَتھ، تَتھ منٛز چھُ اشتراک، سُہ چھُ اختیار تِہُنٛد فرماوُن۔ الفعل الوارد، گوٚو کرنس منٛز چھُ یہِ مُمکِن، یہِ ہیٚکہِ تِمن خصوٗصیت ٲسِتھ۔ فرماونس منٛز ہیٚکہِ حظ؟ فرماونس منٛز چھَنہٕ خصوٗصیت دٲخل گژھان کینٛہہ۔ الفعل الوارد بصيغة كان الأصل فيه أنه للتكرار۔ رسول صلی اللہ علیہ وسلم ہٕنٛز کامہِ کِتھ پٲٹھۍ ہٮ۪کو أسۍ سمجھِتھ، تِم ٲسیا یِم ہٮ۪تھٕے کران کِنہٕ نہ؟ تَمیُک اکھ ثبوٗت چھُ اَسہِ حدیثن منٛز لفظ کان۔ کان کیٛاہ چھُ مطلب؟ تھا۔ ییٚلہِ یہِ لفظ یی، اتھ منٛز چھُ بُنیٲدی قاعدٕ کہِ یہِ ٲسۍ تِم ہمیشہِ کران۔ کیٛاہ کُنہِ جایہِ چھا یہِ ہمیشگی منٛز نیران؟ آ، بعضے چھُ نیران۔ مگر اصلی تہٕ بُنیٲدی قاعدٕ چھُ یہِ کہِ یہِ ٲسۍ تِم ہمیشہِ کران۔ پتہٕ ییٚمہِ ساتہٕ أسۍ تَمِچ مثال وٕچھو، عائشہ رضی اللہ تعالیٰ عنہا ہٕنٛز روایت، كان رسول الله صلى الله عليه وسلم إذا اغتسل من الجنابة غسل يديه وتوضأ وضوءه للصلاة، کہِ نبی صلی اللہ علیہ وسلم ییٚلہِ جنابت نِش غسل ٲسۍ کران، تِم ٲسۍ دستہِ شریف چھلان، پتہٕ وضوٗ کران، یِتھ پٲٹھۍ نمازِ خٲطرٕ ٲسۍ کران۔ کان سۭتۍ توٚر فکرِ کہِ ٲسۍ تِم ہمیشہِ اَمہِ انداز کران۔ مثلاً یِتھَے پٲٹھۍ چھُ كان رسول الله صلى الله عليه وسلم أجود الناس، رسول صلی اللہ علیہ وسلم ٲسۍ لوٗکن منٛز ساروی کھۄتہٕ زیادٕ سخی۔ اَمہِ سۭتۍ کیٛاہ چھُ تران فکرِ؟ یعنی تِم ٲسۍ ہمیشہِ اَمہِ قٕسمٕکۍ سخی۔ تہٕ یہِ چھُ اصل کان أکِس بارس منٛز، ییٚمہِ سۭتۍ چھُ، گوٚو اَسہِ دیُت یِمو لاسٹس اکھ سُہ لفظ، ییٚمہِ سۭتۍ یہِ اِنسانس فکرِ ترِ کہِ نبی صلی اللہ علیہ وسلم چھا یہِ کٲم ٲسمٕتۍ ہمیشہِ کران کِنہٕ نہ۔ تَمہِ کیو الفاظو منٛز چھُ اکھ لفظ کان۔ اللہ تعالیٰ دِیِن اَسہِ سارنٕے رُت سمجھنُک بیٚیہِ رُت عملاونُک توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين.